بابہٕ صٲبنہِ صحت تہٕ سلامتی خٲطرٕ پرو بُلند صلوات۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. اکھ مسئلہٕ یُس اِنسٲنیتس ہمیشہٕ درپیش اوس، تہٕ خۄداوندِ مُتعالن کٔر تتھ کُن اکھ خاص توجہ، تہٕ یُس أسۍ ہٮ۪کو ؤنِتھ کہِ ضروٗری اوس بنی نوع آدمس خٲطرٕ، سُہ گوٚو تربیت۔ چوٗنٛکہِ خۄداوندِ مُتعال چھُ أمِس اِنسانس یتھ دُنیاہس منٛز سوزان، تہٕ توقع چھُ تھاوان یہِ کہِ یہِ کرِ یِم مراحل طے، تہٕ پتہٕ واتہِ خلیفۃ اللہ کِس منصبس پٮ۪ٹھ۔ امہِ خٲطرٕ چھُ أمِس ضروٗری تربیت، تعلیٖم۔ قرآنِ کریٖمس کُن ییٚلہِ أسۍ وٕچھان چھِ، پننٮ۪ن پیغمبرن ہُنٛد مقصد ییٚلہِ خۄداوندِ مُتعال بیان کران چھُ مُختٔلِف جاین مُختٔلِف طریٖقہٕ، تتھ منٛز چھُ اکھ مُہِم تریٖن مسئلہٕ خۄداوندِ مُتعال ونان کہِ مےٚ ہسا کٔرۍ یِم انبیاء مبعوث، یِم رسوٗل سوٗزِم، یِمن کٔرٕم تربیت، یِم سوٗزِم تۄہہِ اِنسٲنیتس کُن، امہِ خٲطرٕ کہِ تِم کرنو تۄہہِ تربیت، تِم وننو تۄہہِ علم۔ تہٕ یِتھ کٔنۍ یہِ مشہوٗر آیہِ چھِ أکِس دۄن جاین قرآنِ کریٖمس منٛز، تقریباً تقریباً الفاظ چھِ ہِہی۔ تہٕ یۄس اتھ مشہوٗر آیہِ، یۄس أسۍ سٲری تقریباً زبان زد چھِ، سورہ جمعہٕچ، کہِ هو الذي بعث في الأميين رسولا يتلو عليهم آياته ويزكيهم۔ أسۍ چھِ، ییٚلہِ أسۍ تعلیٖمی نظام وٕچھان چھِ، أسۍ چھِنہٕ زٕہٕنۍ تہِ وَنان کہِ اَسہِ ہسا چھُ یہِ تعلیٖمی نظام فقط اَمہِ خٲطرٕ ضوٚرَتھ کہِ یہِ دی سانٮ۪ن شُرٮ۪ن علم۔ أسۍ چھِ اَتھ علمَس سۭتۍ سۭتۍ اَکھ بیٛاکھ اَکھ چیٖز تہِ ژھانٛڈان، سۄ گٔے تربیت۔ اگر گرِ کانٛہہ پوٚرمُت لیوٚکھمُت آسہِ، کٲنٛسہِ گرس منٛز کانٛہہ جان تھدِ پایُک تعلیٖم یافتہٕ آسہِ، سُہ ہیٚکہِ پننٮ۪ن شُرٮ۪ن گرِ تہِ پرنٲیِتھ، بیٚیہِ آرام سان ہیٚکٮ۪کھ علم دِتھ، بیٚیہِ شاید دگہِ سان ہیٚکٮ۪کھ علم دِتھ کہِ مےٚ چھُ نیٚچوٗ، مےٚ اگر پوٚرمُت چھُ، مےٚ چھِ کوٗر، مےٚ اگر پوٚرمُت چھُ، بہٕ ہٮ۪کن سۄ گرِ پانہٕ پرنٲیِتھ۔ مگر اکھ ماحولا چھُ تٔمِس میلان، ییٚمہِ سۭتۍ تٔمۍ سٕنٛز شخصیت ارتقا لبان مُختٔلِف پہلوَن منٛز۔ أسۍ چھِ وَنان اَتھ تعلیٖم و تربیت۔ تعلیٖم تہٕ، چوٗنٛکہِ یہِ چھُ نُسخہٕ خۄداوندِ مُتعال سُنٛد۔ مےٚ ہسا سوٗزوٗ تۄہہِ رسوٗل، یُس تۄہے منٛز اوس اکھا، تۄہے ہیوٗ اوس اکھا۔ تٔمۍ سٕنٛز کٲم چھِ یہِ کہِ سُہ کریو تۄہہِ تزکیہ۔ تزکیہ ییٚلہِ أسۍ وٕچھان چھِ، تزکیہ گوٚو أمۍ سٕنٛدۍ بُرٕ صفات کَڑِ نٮ۪بر، أمۍ سٕنٛدۍ جان صفات چھِ تِم اُبارِ أمِس منٛز۔ اِنسانَس چھِ دۄشوَے چیٖز، یِم بُرٕ صفات، چاہے روحی چھِ، خصوٗصاً روحی، کیٛازِ تزکیہ چھُ روحَس پٮ۪ٹھ، یُس تٔمِس سۄ تربیت اَکھ چھِ گژھان، معنوی تربیت، یہِ چھُ تَمہِ خٲطرٕ۔ یِم تہِ أمِس یِم غلط صفات چھِ، یہِ اُستاد، یہِ پیغمبر کیٛاہ کَرِ؟ یہِ کَرِ أمِس آگاہ اَمہِ نِش۔ تہٕ أمِس وَنہِ کہِ یہِ چھُنہٕ چٲنِس شانَس مُطٲبِق کِہیٖنۍ، تہٕ یہِ کَرِ تمریٖن وارٕ وارٕ یِم چیٖز پنٛنہِ وجوٗدٕ منٛزٕ نٮ۪بر کَڑنٕکۍ۔ ییٚلہِ یہِ تزکیہ گژھِ، ییٚلہِ یہِ صاف گژھِ، ییٚلہِ یہِ تربیت لبہِ، پتہٕ ہیٚکہِ یہِ علمس تِتھ کٔنۍ استعمال کٔرِتھ، یِتھ کٔنۍ علم استعمال کرُن چھُ۔ لذا گۄڈٕ گژھِ یہِ تربیت لبُن۔ وَيُزَكِّيهِمْ وَيُعَلِّمُهُمُ الْكِتَابَ۔ علم چھُ ہتھیار، علم چھُ وسیلہٕ۔ مختلف لُکھ چھِ اتھ پننہِ طریقہٕ استعمال کران۔ لذا ییٚمِس اتھِ یہِ ہتھیار دِمو، یہِ وسیلہٕ دِمو، سُہ گژھِ تربیت یافتہٕ آسُن، تٔمِس گژھِ پتہ آسُن یہِ کمہِ خٲطرٕ چھُ مےٚ بہتر استعمال کرُن۔ چونکہ انسان چھُ، أمِس منٛز چھُ خواہشات نفسٲنی تہِ، أمِس منٛز چھُ اکھ شیطٲنی اکھ عنصر تہِ۔ یہِ ہیٚکہِ أکِس وسیلس غلط طریقس منٛز تہِ استعمال کٔرِتھ، صحیح طریقس منٛز تہِ استعمال کٔرِتھ۔ تہٕ ساروی کھۄتہٕ بوٚڑ مُشکِل یُس أمِس أنٛدرٕ یہِ نفس چھُ، ییٚمہِ ساتہٕ یہِ نفس سرکش گژھان چھُ، یہِ چھُ سورُے یژھان پننہِ خٲطرٕ۔ اگر یہِ علم أمۍ غلط استعمال کوٚر، پننہِ فٲیدٕ خٲطرٕ کوٚرُن، یہِ ہیٚکہِ دُنیاہس تباہ تہِ کٔرِتھ۔ لذا چھُ أمِس علمہٕ برونٛٹھ تربیت ضروٗری۔ پیغمبر چھِ یِوان، رسوٗل چھِ یِوان، تِم چھِ أمِس اِنسانس تربیت کران، پتہٕ چھِس ہیٚچھناوان، پتہٕ چھِس علم دِوان، حتیٰ کہِ علم چھُ پتہٕ حقٲیقت تام أمِس واتناوان۔ اگر علم تہٕ تزکیہ نفس رلہِ، یہِ اِنسان چھُ حقیٖقی معنن منٛز اکھ عٲلمِ باعمل تہِ، سُہ عٲلم یُس بیٚیِس فٲیدٕ واتناوان چھُ، یہِ چھُ سُہ بنان۔ اگر أمِس علم میوٗل، تزکیہ نفس میوٗلُس نہٕ کینٛہہ، بقول امام خمینی رضوان اللہ تعالیٰ علیہ، تِم چھِ فرماوان، یہِ علم چھُ حجاب اکبر بنان۔ یہِ چونکہ أمِس چھُ پانسٕے یوت یِوان سمجھ، پننے خٲطرٕ چھُ یہِ سورُے کران، لذا أمِس چھِنہٕ تِم حجاب زٲیِل گژھان کِہیٖنۍ۔ امام خمینی چھُ جہاد اکبرس منٛز فرماوان، خصوٗصاً یِم طٲلبِ علم آسن، یِم تہِ علم حٲصِل آسن کران، تِمن سارنٕے، بالخصوٗص یِم دیٖنی علوٗم حٲصِل کران آسن، تِمن چھُ فرماوان کہِ یوٗتاہ تُہۍ کوٗشِش و تلاش یہِ سبق پرنس منٛز چھُو کران، تمہِ کھۄتہٕ زیادٕ کوٗشِش و تلاش کٔرِو تُہۍ پنُن نفس پاک کرنہٕ خٲطرٕ، تہذیٖب نفس خٲطرٕ۔ کیازِ ییٚلہِ تُہۍ اکھ اکھ کِتاب پٔرِو، یہِ ہتھیار یِیو تۄہہِ اصٕل پٲٹھۍ اتھس منٛز، وارٕ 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 وارٕ۔ تُہۍ دِیِو 10 ؤری، 13 ؤری، 14 ؤری، 15 ؤری، تۄہہِ یِیو اکھ انبار یِمن اسلحن ہُنٛد۔ مگر اگر نہٕ تۄہہِ تزکیہ نفس آسیو، تُہۍ ہیٚکِو نہٕ یہِ تتھ وتہِ منٛز استعمال کٔرِتھ، یۄس وتھ امہِ خٲطرٕ خۄداین چُنمٕژ چھےٚ۔ نہ فقط مکتبے الہی، بلکہ مکاتب غیر الہی، یِم أسۍ وٕنکیٚس نظام وٕچھان تہِ چھِ، یتھ منٛز تہِ چھُ اکھ یہِ انسانن تھوٚومُت ذہنس منٛز کہِ مےٚ گوٚژھ یہِ نفر، یہِ یُس بہٕ اتھ تعلیٖمی نظامس منٛز انان چھُسن تہٕ پران چھُ، یہِ گوٚژھ مےٚ دۄشوٕیو طریٖقو ڈیولپ گژھُن۔ أسۍ چھِ وٕنکیٚس وٕچھان، اِتھِکس چھِ اَسہِ پرناوان، مارل سٹڈیٖز چھِ اَسہِ پرناوان۔ یِمن غٲر الہی مکتب کٮ۪ن مدرسن منٛز، یِمن منٛز نہٕ کانٛہہ الہی قانوٗن نٲفذ چھُ، مگر تَتہِ تہِ چھُ یہِ چیٖز کہِ نسا ییٚمِس گژھِ personality development, inner and outer, أنٛدرِم تہٕ نیٚبرِم تہِ۔ کینٛہہ چیٖز ہیٚچھنٲیِن یہِ، یِمن أسۍ مارلز وَنان چھِ، جان اخلاقیات ہیٚچھنٲیِو۔ حالانکہ پَتہٕ سُہ اخلاقیات آسہِ تعلیٖماتِ خۄدا ٲسۍتن، تعلیٖماتِ انبیا ٲسۍتن، یا یِمو پانہٕ بنٲومٕتۍ، مگر اَتھ پٮ۪ٹھ چھُ صحیح یِم مٲہِریٖن تاکیٖد کران کہِ نہ، یہِ نفر، أمِس گژھِ نہٕ علمٕے یوت آسُن، بلکہِ أمِس گژھن آسٕنۍ اخلاقیات۔ وۄنۍ اکھ انسان کوٗتاہ چھُ زانان اخلاقیاتس متعلق، کوٗتاہ چھُ یہِ زانان کم اخلاق چھِ صحیح، کم چھِ بد، سُہ چھُ تمے حساب نصاب پنُن تہِ بناوان۔ دۄشوے مکتب چھِ الہی، چھِ غٲر الہی، یِم چھِ یژھان انسانس، ییٚمِس گٔژھ تربیت یِنۍ گژھنہٕ۔ تہٕ ییٖتِس کالس یہِ سفر علمی چھُ طے کرِ، اتھ سفرس منٛز گوٚژھ یہِ ہم علم حٲصِل کرُن، ہم گوٚژھ أمِس یہِ اخلاقیات تہِ درست گژھٕنۍ۔ فرق چھِ وۄنۍ یہِ کہِ یِم اسہِ مٲدی مکاتب چھِ یا غیر دیٖنی، یِم نہٕ دیٖنی اصوٗلن پٮ۪ٹھ چھِ، غیر دیٖنی نہ یِم کہِ یِم چھِ کٲفرن ہٕنٛدۍ، نہ، غیر دیٖنی ہیٚکہِ دیٖندارن ہُنٛد تہِ ہیٚکہِ اکھ سکوٗل ٲسِتھ، دیٖندارن ہُنٛد تہِ ہیٚکہِ اکھ تعلیٖمی ادارٕ ٲسِتھ یُس غٲر دیٖنی آسہِ۔ مُسلمان تہِ ترٛاوَن اکھ ادارٕ، سکوٗل ترٛاوَن، کانٛہہ تعلیٖمی ادارٕ ترٛاوَن، مگر ضروٗری چھُ یہِ تعلیٖمی ادارٕ آسہِ دیٖنی، یہِ چھُنہٕ ضروٗری کینٛہہ۔ لذا یُس یہِ تربیت دیٖنی تہٕ غیر تربیت دیٖنی، یۄس یہِ تربیت غیر دیٖنی، اتھ منٛز چھِ اکھ فرق۔ أسۍ کیازِ چھِ تاکیٖد کران کہِ دیٖنی اصوٗلن تحت گژھِ تربیت میلٕنۍ۔ تَتھ چھِ علماے یِم اَمِکۍ یِم علمِ تربیتٕکۍ مٲہِر چھِ، تِم چھِ لیکھان کہِ قرآن ہسا چھُ اَسہِ وَنان، یُس یہِ اسلام چھُ، یہِ ہسا چھُ فطرتُک دیٖن۔ یہِ چھُ سٲنِس فطرتس منٛز۔ لہذا یِم تہِ اَتھ منٛز تعلیٖمات چھِ، تِم چھِ سٲنِس فطرتس سۭتۍ وابستہٕ۔ اگر ہسا یہِ یِمن اصوٗلن تحت أمِس تربیت گژھِ، سۄ تربیت آسہِ فطرتس مُطٲبِق۔ سۄ تربیت آسہِ فطرتس مُطٲبِق۔ اگر ہسا غٲر دیٖنی تربیت أمِس گژھِ، ضروٗری چھُنہٕ سُہ آسہِ فطرتس مُطٲبِق۔ چوٗنٛکہِ اسلامُک بوٚڑ دعویٰ چھُ یہِ کہِ بہٕ نسا چھُس نہٕ نوٚو کینٛہہ چیٖز ہٮ۪تھ آمُت کینٛہہ، بہٕ چھُس آمُت تہِ ہٮ۪تھ یہِ تۄہہِ أنٛدرٕ چھُ۔ لذا چھُ پیغمبرس یِوان وننہٕ مذکر۔ یہِ چھُ تذکر دِنہٕ وول۔ تذکر چھُ تتھ چیٖزس دِوان یُس چیٖز انسانس پتہ معموٗلن۔ اکھ گوٚو مےٚ چھنہٕ پتہ، مےٚ ونن، مےٚ دِن علم۔ بیٛاکھ گوٚو مےٚ چھےٚ پتہ، مےٚ پاون یاد۔ خوب، یِم چھِ زٕ چیٖز۔ قرآن تہِ چھُ أتھۍ تذکر کِسٕے حالتس منٛز انسانس یژھان تربیت کرُن، یُس أمِس خۄدایَن أنٛدرٕ پننِس وجوٗدس منٛز تھوٚومُت چھُ۔ تہٕ یِم 124,000 پیغمبر، خصوٗصاً پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یِم چھِ أمِس انسانس یہِ أنٛدرِم استعداد کڑان۔ دوٚیِم چیٖز ہسا چھُ یِمن منٛز فرق یہِ کہِ تربیت دیٖنی، ییٚلہِ أسۍ دیٖنی تربیت، دیٖنی اصوٗلن تحت یِمن تربیت کران چھِ، أسۍ چھِ یِمن بناوان حقیٖقتس پٮ۪ٹھ۔ واقعہ یہِ چھُ، یہِ صحیح چھُ، یہِ حقیٖقت چھُ، سۄ تربیت چھِ یِوان تِتھَے کٔنۍ کرنہٕ۔ نہ کہِ تِم چیٖز ونوکھ یِم غیر واقعی آسن۔ بعضی أسۍ کرو تِتھ کٔنۍ تربیت پننِس شُرِس کہِ أمِس ونو أسۍ تِم چیٖز یِم نہٕ کُنہِ جایہِ گٔمٕتۍ آسن کِہیٖنۍ۔ اکھ تیُتھ ایمبِشن بناووس، اکھ تیُتھ ایم بناووس، اکھ تیُتھ مقصدا بناووس، اکھ سۄ وتھا دِموس یۄس خواب و خیالن منٛز آسہِ، حقیٖقت آسہِ نہٕ کِہیٖنۍ۔ مثلاً أسۍ ونو بچس، دپوس، ژٕ اگر 4 گٲنٛٹن پرکھ، 4 گٲنٛٹن، 5 گٲنٛٹن پرکھ، ژٕ بنکھ پگاہ ساینٹسٹ۔ خوب، یہِ چھا حقیٖقت کِنہٕ یہِ چھَنہٕ حقیٖقت؟ یہِ چھَنہٕ حقیٖقت کینٛہہ۔ 5 گٲنٛٹن پرن وول بنہِ نہٕ ساینٹسٹ کینٛہہ۔ آ، سُہ یُس جیٖنیس آسہِ، ییٚمِس تیُتھ خۄدایَن دیُتمُت آسہِ أنٛدرٕ، تٔمِس خٲطرٕ چھِ 5 گٲنٛٹہٕ کٲفی۔ اگر کٲنٛسہِ ساینٹسٹ چھُ بنُن، تٔمِس چھِ کم سے کم 17-18 گٲنٛٹہٕ پرُن۔ بیٚیہِ تِمن پرن والٮ۪ن کھۄتہٕ 15-16 ؤری زیادٕ پرُن، یِم نارمل پران چھِ۔ أسۍ چھِ پران نارمل، گریجویشن کرو یا پوسٹ گریجویشن کرو، یا اگر پِلے پتہٕ کرو PhD۔ خوب، وۄنۍ ییٚمِس ساینٹسٹ بنُن چھُ، تٔمِس چھُ امہِ PhD نٮ۪بر تہِ بیٚیہِ 10 ؤری پرنس سۭتۍ دِنۍ۔ مےٚ اگر بچہِ اتھ مقامس واتناوُن چھُ، مےٚ چھُ أمِس ونُن کہِ چٲنۍ جوٲنی تہِ گژھِ أتھۍ منٛز، چٲنۍ نوجوٲنی تہِ گژھِ أتھۍ منٛز۔ ژےٚ چھی دۄہس راتس یا کُنہِ لایبریری منٛز بِہُن یا کُنہِ لیبارٹری منٛز بِہُن، ژےٚ چھے دۄہس راتس محنت کرٕنۍ، مشقت کرٕنۍ۔ یہِ کرن بہٕ أزکہِ پٮ۪ٹھے آماد امہِ خٲطرٕ۔ ییٚلہِ أمِس تِم مُصیٖبت یِن، یہِ ژھیٚنہِ دُنیاہس نِش، یہِ وٕچھِ دَہہِ دۄہہِ دُنیاہُک بُتھ، أمِس گژھِ سوشل لایف کم، أمِس یِن نہٕ یِم چیٖز یِم باقٕے شُرۍ کران، أمۍ سٕنٛدِ وٲنٛسہِ ہٕنٛدۍ آسان، تیٚلہِ ہیٚکہِ یہِ اتھ سفرس منٛز برونٛٹھ کُن پٔکِتھ۔ وۄنۍ اگر أمِس مےٚ ووٚن، گوٚبریا، 4 گٲنٛٹن اگر تہِ پرکھ، ژٕ بنکھ آینسٹاین، ژٕ بنکھ کیٛاہ تام، ژٕ بنکھ شہید باقر الصدر، ژٕ بنکھ امام خمینی، یہِ چھُنہٕ واقع کِہیٖنۍ، یہِ چھَنہٕ حقیٖقی تربیت۔ اسلام چھُ ونان، نہ، تُہۍ مہٕ کٔرِو یہِ۔ أمِس ؤنِو دٔلیٖل کیٛاہ چھِ۔ اگر تُہۍ یہِ کُنہِ چیٖزٕ خٲطرٕ آمادٕ کران چھِون، أمِس ترٛٲیِو تِم چیٖز برونٛٹھ کَنہِ، یِم أمِس برونٛٹھ کُن یِن۔ یا شامن شۄنٛگہِ، صُبحن آسہِ نہٕ یہِ عٲلمِ دہر بنیومُت کِہیٖنۍ۔ لۄکٕٹۍ ییٚلہِ ٲسۍ، پتہٕ ٲس شبِ قدر یِوان، دپان ٲسۍ، یُس تہِ آز راتس منٛز یُس تہِ دُعا کرِ، سُہ گژھِ قبوٗل۔ مگر معموٗلن اوس تِتھ کٔنۍ یِوان یہِ نہٕ، زن پھِرِ آسمان زٔمیٖن پٮ۪ٹھ۔ بہٕ اوسُس شۄنٛگان، بہٕ اوسُس دَپان، خۄدایا، صُبحن وۄتھٕ بہٕ، فارسی تہِ گژھِ مےٚ تَگُن، عربی تہِ گژھِ مےٚ تَگُن، انگریزی تہِ گژھِ مےٚ تَگُن، میتھمیٹکس تہِ گژھِ مےٚ تَگُن، یِم تہِ کانٛہہ سبجکٹا دُنیاہَس منٛز چھِ، یُتھُے بہٕ صُبحن أچھ کھُلاوٕ، بہٕ گژھٕ آسُن اَتھ منٛز مٲہِر۔ بہٕ اوسُس صُبحن وۄتھان، مےٚ اوس کالُک تہِ آسان مٔشِتھ گوٚمُت۔ اگر راتَس عبادت تہِ کَرو، چوٗنٛکہِ ییٚلہِ یہِ ذہنَس منٛز چھُ، کیٛاہ تام گژھِ۔ أسۍ چھِنہ یِتھَے کٔنۍ، وۄنۍ چھُ، مثلاً، تُہۍ اگر کینٛہہ چیٖز کٔرِو، لۄکٹٮ۪ن بَچَن پٮ۪ٹھ اگر أسۍ تربیت کَران چھِ، یا بَڑٮ۪ن تہِ اگر سٲنۍ بٔڑۍ بٔڑۍ علماء یِم چھِ، یِم مجلس پَران چھِ تربیتی لحاظ، تِم بعضی چھِ تِمو منٛز یِم تہِ وَنان کہِ تُہۍ اگر یِم چیٖز کٔرِو، تُہۍ وٲتِو۔ نقلِ قول چھِ تٔمۍ سُنٛد کَران، ییٚمِس 20-25 ؤری گٔمٕتۍ چھِ یہِ کٲم کَران، 20-25 ؤری گٔمٕتۍ چھِ تٔمِس محنت کَران۔ ہو، غیر واقع یہِ نہٕ آسہِ، غٲر حقیٖقی یہِ نہٕ آسہِ، یہِ نہٕ مُمکِنٕے آسہِ، ییٚلہِ تربیت دیٖنی لحاظ کرو، تِم چھِ وَنان، یہِ چھُنہٕ وَنُن، بلکہِ تۄہہِ کیٛاہ چھُ وَنُن؟ یُس حقیٖقی معنان منٛز آسہِ۔ اِنسانَس چھُ أنٛدرٕ دُشمَن، اِنسانَس چھُ أنٛدرٕ ساروی کھۄتہٕ بوٚڑ عدوٌ مُبیٖن، یُس چھُ شیطان سٕنٛز لشکرِ منٛز ساروی کھۄتہٕ بوٚڑ تہٕ ساروی کھۄتہٕ کارگر ہتھیار یُس تٔمِس چھُ، سُہ چھُ سون نفس۔ یہِ چھُ اَسہِ، اگر اِنسان تیوٗتاہ عبادتس منٛز تیوٗتاہ آسہِ با توجہ عبادت کران، أتھۍ منٛز چھُ معموٗلی اکھ زٕژٕنۍ گژھان، یہِ چھُ تٔمِس اَنٛد ہٮ۪تھ ژھٕنان۔ ہو، یہِ نفس، یہِ چھُ کنٹرول کرُن، یہِ چھُ واریاہ سخت چیٖز۔ یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم پننٮ۪ن اصحابن فرماوان کہِ تُہۍ آیِو جنگ مۄکلے، تۄہہِ چھُو کرُن جہادِ اکبر۔ یِتھ کٔنۍ امام خمینی رضوان اللہ تہِ فرمو، ییٚمہِ ساتہٕ جنگ مۄکلیو، دوٚپنکھ، وۄنۍ مۄکلیو یہِ جہادِ اصغر، مۄکلیو، وۄنۍ چھُو تۄہہِ کرُن جہادِ اکبر۔ جہادِ اکبر، در حال کہِ نہ چھِ اتھ منٛز شمشیر، نہ چھِ اتھ منٛز گن، نہ چھِ اتھ منٛز کانٛہہ اسلحہ۔ یہِ چھُ پننِس پانس سۭتۍ جنگ لڑُن۔ یہِ چھِ تربیتٕکۍ تِم مرحلہٕ یِم واریاہ سخت چھِ۔ رہبر فرماوان، پانہٕ بِہِو، پانس خٲطرٕ بٔنِو بے رحم۔ پانس خٲطرٕ بٔنِو بے رحم، کیازِ پنٕنۍ پرٛٮ۪تھ کانٛہہ چیٖز چھُ خوٗبی باسان۔ اگر کانٛہہ تُہۍ وٕچھوُن، خۄدا رٔچھِن، خۄدا رٔچھِن، ناسزا آسہِ وَنان، تٔمِس آسہِ عادت ناسزا وَننُک، تُہۍ کٔرِو تٔمِس نصیحت، تٔمِس چھُنہٕ باسان پَنُن پان غلط، تٔمِس باسان یہِ تہِ چھُ ٹھیٖک۔ تُہۍ کٔرِو فہرست، یعنی لسٹ بَنٲیِو اَکھ پنٛنٮ۪ن خٲمیَن ہُنٛد، کم خٲمی چھِ تۄہہِ منٛز، تِم کٔرِو اَکہِ اَکہِ دوٗر۔ یہِ چھُ تربیتُک مرحلہٕ۔ کیازِ ییٚلہِ اِنسانَس خٲہِشاتِ نفسٲنی غلبہٕ کران چھِ، یِم چھِ اِنسانَس اوٚن بناوان۔ حسد وٲلِس چھُنہٕ حسد یِوان اَتھِ، کیٖنہٕ وٲلِس چھُنہٕ کیٖنہٕ یِوان اَتھِ، ییٚمِس دِل سیاہ آسہِ گوٚمُت، تٔمِس چھُنہٕ سُہ یِوان اَتھِ، بلکہِ سارنٕے چھُ باسان أسۍ چھِ ولی اللہ۔ أسۍ یہِ وَنو، سُہ چھُ عینِ قرآن، عینِ حدیث، بالکل پوٚز۔ چوٗنٛکہِ مےٚ چھِ پانَس پَتہ، مےٚ چھِ تِم خرٲبی یِم چھِ، تِمَن پٮ۪ٹھ چھُ مےٚ پردٕ آسان ترٛوومُت۔ یہِ چھُ تربیت، تربیت چھُس بہٕ عرض کران۔ ترٛیٚیِم چیٖز چھُ یہِ کہِ نہ گژھِ افراط آسُن، نہ گژھِ تفریط آسُن، مٔنٛزِم وَتھ۔ نہ گژھِ ہیوٚر کھالُن، نہ گژھِ بۄن والُن۔ یُس أسۍ آز وٕچھان چھِ نا، کاوسلِنگ، أسۍ چھِ تَتھ وَنان، یِمَن کٔرِو شُرٮ۪ن کاوسلِنگ۔ اِسلام چھُ گۄڈٕنیتھٕے وَنان، تُہۍ تٔمِس مٲہِرَس نِش نیٖوُکھ، ییٚمِس نفسیاتُک علم آسہِ، یُس یِمَن سۭتۍ کَتھ باتھ کَرِ، پَتہٕ وٕچھِ یِم کوکُن لَگَن۔ چھِ باسان، اَسہِ چھِ واریاہ پَنٕنۍ شُرۍ، پَنٕنۍ اولاد، یِم أسۍ تَتھ ٹریکَس پٮ۪ٹھ کھالان چھِکھ، تِم چھی نہٕ تَمِکۍ آسان۔ تِم اگر 20 ؤرین تہِ تَتھ پٮ۪ٹھ بیٚہن، تِم چھِنہٕ کُن واتان۔ تِم اگر تَتھ جایہِ پٮ۪ٹھ بیٚہن، تَتھ وَتہِ پٮ۪ٹھ حرکت کَرن، یُس تِمن پسنٛد چھِ یا یَتھ پٮ۪ٹھ تِمن عبوٗر چھُ، مُمکِن چھُ شاید 20 وُہٕرۍ آسن تِم خبر۔ مگر یہِ کُس پرزنایہِ، یہِ کُس پرزنایہِ، یہِ چھُ اکھ سوال کہِ أمِس بچہٕ سُنٛد نفسیات کیٛاہ چھُ۔ أسۍ چھِ وٕنکیٚس وَنان، نسا، آز ہسا چھِ مثلاً یِم کاوسلِنگ کران، آز چھِ تِمے، نہ گژھِ یہِ افراطس کُن، نہ گژھِ یہِ تفریطس کُن۔ حالانکہ یہِ چھُس خلاصتاً وَنان، اَتھ منٛز چھُ بحث واریاہ۔ ژوٗرِم چھُ کہِ ییٚلہِ أسۍ تربیت کران چھِ، یۄس نہٕ آز کل حقیٖقتاً چھِ کِہیٖنۍ، تربیت گژھِ گژھٕنۍ أکِس نسلس اَمہِ تناظرس منٛز کہِ یہِ گژھِ بنُن ذِمہٕ دار۔ ییٚلہِ أسۍ شُرِس سکوٗلس منٛز، گرس منٛز تربیت کرو، أمِس چھِ یِتھ کٔنۍ تربیت کرٕنۍ کہِ وارٕ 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 ییٚلہِ ژٕ اَتھ معاشرس منٛز زندگی کرکھ، ژےٚ پٮ۪ٹھ چھِ واریاہ ذِمہٕ دٲری۔ ییٚلہِ لۄکچار پٮ۪ٹھَے ذِمہٕ دارانہٕ رول ادا کرِ، یِتھ کٔنۍ حدیث چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد فرماوان کہِ 7 ؤرین تام چھُ یہِ بادشاہ، یہِ یہِ وَنہِ، سُہ گژھِ قبوٗل کرُن۔ أسۍ چھِ اَتھ اُلٹہٕ کران۔ لۄکُٹ بچہٕ چھُ، أڑۍ چھِ بناوان أمِس ساینٹِسٹ، أڑۍ چھِس بناوان ڈاکٹر، أڑۍ چھِس بناوان انجینئر، أڑۍ چھِ دَپان أسۍ گژھِ یہِ سورُے بَنُن۔ أسۍ چھِ أمِس سۭتۍ لاگان ٹکر، یہِ اورٕ کرِ، تی چھِ أسۍ یورٕ واپس کران۔ أسۍ چھِ ضد أمِس سۭتۍ کران، نتیٖجتاً یہِ تہِ چھُ تیُتھُے بنان۔ در حالانکہ رسول اکرم صلی اللہ علیہ وسلم فرمان، یہِ یہِ وَنہِ، تہِ ٲسۍزیو ژھۄپہٕ کٔرِتھ مانان۔ 7 ؤرین چھُ یہِ پادشاہ، تُہۍ چھِو رعیت۔ یہِ یہِ وَنہِ تہِ چھُ مانُن۔ اَمہِ پتہٕ ییٚلہِ بیٛاکھ مرحلہٕ یِیہِ، اَمہِ پتہٕ چھِ أمِس تربیت کرٕنۍ۔ چوٗنٛکہِ یہِ چھُ تربیتُک اصوٗل ہم جانورن ہم انسانن کُنُے۔ ییٖتِس کالس نہٕ تُہۍ أکِس جانورس پانس قابوٗوس منٛز أنِو، تُہۍ ہیٚکِو نہٕ سُہ ہیٚچھنٲیِتھ کِہیٖنۍ۔ اگر سُہ جنگلی اوس، تُہۍ ہیٚکِو نہٕ ہیٚچھنٲیِتھ۔ یہِ شُر یُس چھُ، یہِ چھُ آزاد انسان اکھ، أمِس چھُنہٕ کٲنٛسہِ ہٕنٛز گرٛین۔ ییٚلہِ تُہۍ أمِس پانس سۭتۍ محبت کٔرِو، اَمے سۭتۍ ییٚلہِ مثلاً یہِ وَنہِ، أسۍ مانو، أمِس چھُ اکھ لگاو گژھان، چاہے مول ٲسِن، چاہے موج ٲسِن، چاہے گرس منٛز کُس تہِ ٲسِن۔ یہِ کیٛاہ چھُ بنان؟ یہِ چھُ أمِس زانان، یہِ چھُ مےٚ خٲر خواہ، یہِ چھُ مےٚ سۭتۍ وۄتھان، مےٚ سۭتۍ بیٚہوان۔ وۄنۍ اگر 7 ؤرین أمِس یِتھَے کٔنی پرورش کرِ، 7 وٕہٕرۍ کٔرِو أمِس تربیت، پتہٕ ؤنِوس، یہِ چھُ ٹھیٖک، یہِ چھُ غلط، وَلہٕ ژٕ مےٚ سۭتۍ نٮ۪ماز پرنہِ، وَلہٕ أسۍ گژھو مسجد منٛز، أسۍ گژھو مثلاً کُنہِ جایہِ، بہٕ نِمَتھ ژٕ بدل کُنہِ جایہِ، یہِ تہِ أمِس یہِ وَنہِ، سُہ کرِ یہِ قبوٗل، چوٗنٛکہِ أمِس چھُنہٕ أمِس سۭتۍ کٕہٕنۍ تہِ دُشمنی۔ أمۍ یہِ چھُ أمِس ووٚنمُت، تہِ چھُ أمۍ مونمُت، أمِس چھُ أمِس سۭتۍ لگاو گوٚمُت۔ ییٚلہِ یہِ أمِس وَنہِ، یہِ کرِ یہِ قبوٗل۔ ییٚمہِ ساتہٕ یہِ 14 وُہُر گوٚو، تَمہِ پتہٕ بنٲیوُن مُشیٖر پنُن۔ پتہٕ ٲسِو أمِس سۭتۍ مشورٕ کران۔ أسۍ چھِ یِم تُہۍ ییٚتنَس چھِو، اگر بہٕ تۄہہِ قسم کرو، سٲنۍ بہٕ ہٮ۪تھ، اَسہِ آسَن گرن منٛز، أڑۍ آسَن تہِ اَتھ ایجہِ منٛز، اَڑٮ۪ن آسَن شُرۍ أتھۍ ایجہِ منٛز، اَڑٮ۪ن آسَن باین ہِنٛدۍ، اَڑٮ۪ن آسَن بٲے، اَڑٮ۪ن۔ کُس چھُ بناوان 14 وُہرِس مُشیٖر؟ سون چھُ 30 وُہُر تہِ آسان نِکُے بِچور۔ تٔمِس چھُ خاندارنہِ سۭتۍ ییٚلہِ تٔمِس جنگ گژھان، پتہٕ چھُ مول یِوان تٔمۍ سٕنٛدِ بدلہٕ، نہ، دَپان، "میون یہِ نِکہٕ گوٚو خراب۔" یہِ نِکَس چھُکھ آسان خاندر کوٚرمُت، یہِ نِکہٕ میون گوٚو خراب۔ أمِس چھےٚ بِچارَس پتہ، یِم چھِ وَنان کورِ مٲلۍ غلط، یا کورِ مول وَنان، "میٲنۍ نِچ چھِ وُنہِ لۄکٹٕے"، أمِس چھِ یِم غلط وَنان۔ یہِ چھِ حقیٖقت، چوٗنٛکہِ اَسہِ چھِ تربیت یِژھٕے کٔرمٕژ۔ پیغمبر چھُ اَمیُک پروسیس وَنان یِتھ کٔنۍ کہِ نہ، 14 وُہُر گژھِ تیوٗت فہیٖم آسُن، یا تُہۍ کرنٲیوُن یہِ تَمہِ طریٖقہٕ پانَس سۭتۍ اَکھ یہِ کہِ یہِ گژھِ وارٕ وارٕ ہیٚچھُن مےٚ کیٛاہ چھُ۔ ییٚلہِ یہِ 18 وُہُر گوٚو، ترٛٲوُن یَلہٕ۔ اَمہِ پتہٕ گژھِ یہِ پانَے کار تہِ کَرُن، اَمہِ پتہٕ گژھِ یہِ بار تہِ کَرُن۔ یہِ چھُ اَکھ پروسیس اَکھ تربیتُک۔ بیٛاکھ اَکھ مرحلہٕ چھُ تربیتُک یہِ کہِ دیٖنی تربیت کیٛاہ چھِ کران؟ یہِ چھِ روحس پرورش کران۔ اَسہِ چھِ بٮ۪مارِ دۄیہِ قٕسمہِ آسان۔ اَکھ بٮ۪مٲرۍ چھِ جسمس، اَکھ بٮ۪مٲرۍ چھِ روحس۔ جسمٕچ بٮ۪مٲرۍ چھِ اَسہِ اَتھِ یِوان۔ مےٚ کٔرٕن یٔڈ دگ، بہٕ گژھٕ ڈاکٹرس۔ مےٚ کوٚرُن کلہٕ دود، بہٕ گژھٕ ڈاکٹرس۔ مےٚ اگر کمزوری آیہِ، بہٕ گژھٕ ڈاکٹر۔ کانٛہہ تہِ چیٖز، مےٚ چھَنہٕ پتہ یہِ کۄس بٮ۪مٲرۍ چھِ، مگر اَمہِ بٮ۪مٲرِ ہٕنٛز نِشٲنی چھےٚ مےٚ پتہ۔ اما مےٚ کوٚرُن روحس دود، یہِ کُس وَنہِ؟ مےٚ چھُ روح بٮ۪مار۔ چوٗنٛکہِ مےٚ چھَنہٕ اَمِچ کانٛہہ آشنٲیی کِہیٖنۍ۔ رہبر معظم، خۄدا تھٲیِن تِمن پرٛٮ۪تھ کُنہِ شرٕ نِش محفوٗظ، تِم چھِ تفسیٖر اکھ لیکھان۔ تفسیٖرس منٛز چھِ لیکھان کہِ اِنسان ییٚلہِ گۄناہ کران چھُ، اِنسان ییٚلہِ گۄناہ کران چھُ، یہِ گۄناہ کرُن چھُنہٕ أمۍ سٕنٛدِس جسمس ضرر واتناوان کینٛہہ، بلکہِ أمۍ سٕنٛدِس روحس۔ یُس یہِ سفر چھُنہ، سفر یَتھ أسۍ آے یور، پگاہ چھُ اَسہِ ییٚمہِ منٛزٕ نیرُن۔ یُس یہِ خۄداوندِ مُتعال اَسہِ اکھ سفرا دِوان چھُ، تُہۍ وٲتِو پننِس مقصدس، سُہ سفر چھُ روحی سفر۔ اَسہِ چھُ روح کرُن پرورش، روح چھُ کرُن بُلند۔ ییٚلہِ أسۍ پگاہ تَتھ دُنیاہَس منٛز گژھو، سُہ جسم اَسہِ دِنۍ، تَتِنَس گژھو سون مقام آسُن تھوٚد۔ یعنی کانٛہہ تہِ کٲم یۄس روحس آزار واتنایہِ، اذیت واتنایہِ، زخمی کرِ، سۄ چھَنہٕ اَسہِ کَرٕنۍ۔ اگر اَسہِ کٔر، سون یہِ سفر، یہِ پَکُن پننِس مقصدس تام، أسۍ گژھو اَتھ منٛز مُشکِلس منٛز پیٚمو أسۍ۔ کیٛازِ یا ہٮ۪کو نہٕ أسۍ یہِ پٔکِتھٕے۔ ییٚلہِ مثلاً کانٛہہ چھُ پکان، أمِس آو زخم کوٚرُن، أمِس گٔے زخمی زنٛگ، پیوٚو یہِ۔ پتہٕ چھُ أمِس دۄگنہٕ پکُن، کم وقتس منٛز گژھِ یہِ زیادٕ فٲصلہٕ طے کرُن۔ رہبر فرماوان، یُتھُے ہسا أسۍ گۄناہ کران چھِ، أسۍ چھِ جسمس نہٕ کینٛہہ، بلکہِ سون روح چھُ گژھان زخمی۔ وۄنۍ یِمن نہٕ روحٕچ تربیتٕے گٔے، یِمن نہٕ یہِ ذہنسٕے منٛز آو تھاونہٕ کہِ تُہُنٛد اکھ گۄناہ کرُن کوٗتاہ نۄقصان چھُ تُہنٛدِس روحس واتناوان۔ ہُہ، تٔمِس نِش چھُنہٕ گۄناہ ثواب کانٛہہ کتھا کِہیٖنۍ۔ گۄناہ ہٮ۪کو أسۍ کٔرِتھ، أسۍ چھِنہٕ معصوٗم کینٛہہ، مگر تَتھ چھُ علاج تہِ۔ ییٚمہِ ساتہٕ نہٕ مےٚ پَتہٕے ٲس میٲنِس روحس کیٛاہ مسلہٕ گوٚو، مثلاً بہٕ چھُس یہِ اکثر وَنان، مثلاً أسۍ چھِ سٲری عبادت کران، أسۍ چھِ سٲری ایکسٹرا کیوٗرِکیوٗلم ایکٹیوِٹی کران، یہِ نہٕ سٲنِس نِصابس نٮ۪بر چھُ، کِتابو نٮ۪بر۔ نٮ۪ماز تہِ چھِ پران، روزٕ تہِ چھِ تھاوان، خُمس تہِ چھِ دِوان، زکوٰۃ تہِ چھِ دِوان، اَمہِ علاوٕ تہِ چھِ أسۍ واریاہ کامہِ کران۔ مگر اگر أسۍ پننہِ جایہِ بیٚہمو، پانس محاسبہٕ کرو، بہٕ ییٚتہِ پرُس اوسُس، بہٕ کوٗتاہ ووتُس اَمہِ برونٛٹھ؟ شاید واریاہ دَپَن، نہ، اَسہِ چھُنہٕ باسان پانَس فرق۔ ییٚلہِ کہِ ہُم چیٖز، سٲنۍ نٮ۪ماز پَرٕنۍ، سٲنۍ جانہٕ کامہِ کَرنہِ، یِم چھِ سٲری اَسہِ تقویت دِوان، اَسہِ برونٛٹھ کُن پَکناوان۔ اگر نہٕ اَسہِ تَران چھُ فِکرِ، کیٛاہ تام دٔلیٖل چھِ گٔمٕژ۔ وۄنۍ یہِ کَتہِ نَس تَرِ فِکرِ، ییٚلہِ گۄڈٕ پٮ۪ٹھٕ یِژھٕے تربیت گژھِ سانٮ۪ن شُرٮ۪ن تِتھ کٔنی تربیت کرنہٕ کہِ نہ، تۄہہِ چھُو توجہ اکھ کرُن روحس پٮ۪ٹھ۔ نٮ۪ماز چھِ أسۍ ہیٚچھان، ہیٚچھناوان پرناوٕنۍ، مگر یہِ نٮ۪ماز پٔرِتھ کیٛاہ چھُ گژھان، یہِ چھِنہٕ أسۍ ہٮ۪کان ؤنِتھ کِہیٖنۍ، چوٗنٛکہِ اَسہِ چھَنہٕ پانَس تہِ آسان اَمِچ پَتہٕے۔ ییٚمہِ ساتہٕ اکھ عٲرفا اکھ چھُ، سُہ چھُ فرماوان، دَپان چھُ، ییٚمِس نٮ۪مازِ صبح عمدن قضا گژھِ، نہ یِنہٕ کہِ ترٛایہِ، قضا گژھِ، 40 دۄہن چھَنہٕ تٔمۍ سٕنٛز عبادت قبوٗل گژھان۔ وۄنۍ چھُ دِوان اِنسان، چھُ ژَٹان بِچارٕ پان، وۄنۍ کیٛاہ گژھِ؟ حالانکہِ یہِ چھُنہٕ یہِ کہِ تُہۍ چھِو نہٕ پَنٕنۍ ڈیوٗٹی نَکھٕ والان، نہ، اَسہِ چھُ فرض نٮ۪ماز پَرُن، أسۍ چھِ اَکہِ دۄہ گوٚو، مگر یہِ چھُ ہُہ معنوی طریٖقَس منٛز، یعنی یہِ چھُ روحَس تیُتھ زخم دِوان کہِ 40 دۄہ چھِ أمِس رِکَوَر کَرنَس لَگان۔ أمِس چھُ پَکُن بِچارَس، أمِس چھُ یہِ آو زخم، یہِ گوٚو بِہِتھ۔ وۄنۍ اگر اَسہِ یِتھ کٔنۍ تربیت آیہِ کرنہٕ، أڑۍ چھِ تِم چھِ جسمس سۭتۍ، تُہۍ کھیٚیِو سا پروٹیٖن، تُہۍ کھیٚیِو سا یِم چیٖز، تُہُنٛد جسم گژھِ قوی، تُہۍ کٔرِو سا ایٚگزرسایز، یِتھ کٔنۍ اَسہِ وَنان چھِ، تُہۍ مہٕ کھیٚیِو یہِ، یہِ کھیٚیِو، تُہُنٛد جسم بَنہِ قوی۔ مگر روحس کیٛاہ کَرو؟ روح یُس چھُ، یہِ چھُنہٕ اَتھ سۭتۍ وابستہٕ کِہیٖنۍ۔ مُمکِن چھُ سون جسم آسہِ قوی، سون روح آسہِ ضعیٖف، تَتھ منٛز آسی نہٕ کینٛہہ۔ یہِ چھُ اکھ اہم تریٖن نُقطہٕ، یُس أسۍ یِم خۄداو، رسوٗلو، قرآنو، قیامت وَنان، اوکُن چھُ اَسہِ توجہ کرُن۔ یعنی تِژھ تربیت اکھ گٔژھ گژھٕنۍ، ییٚتہِ نَس روح تہِ مدِ نظر آسہِ۔ تِم غذا یِم أسۍ جسمہٕ خٲطرٕ کھٮ۪وان چھِ، اَسہِ چھُ بیٛاکھ اکھ چیٖز، تٔمِس تہِ چھِ تِم غذا دِنۍ۔ رہبر فرماوان، اَکوے چیٖز چھُ اَتھ، سُہ گوٚو مغفرت، سُہ گوٚو توبہٕ۔ ییٚلہِ اِنسان توبہٕ کَرِ، پَتہٕ چھُ سُہ واپَس یِیہِ، پَتہٕ پَکہِ اَتھ منٛز، یِمَن زخمَن چھُ مرہم پَتہٕ لَگان۔ مگر اَکھ چیٖز چھُس پٮ۪وان کَرُن، ییٖتِس کالَس زخمی اوس، تیٖتِس کالَس ہیوٚک نہٕ یہِ اَتھ سفرَس منٛز پٔکِتھ، یَپٲرۍ چھُ وقت مۄکلان، وقت چھُنہٕ أتی روزان کِہیٖنۍ۔ أمِس ٲسۍ 10 کِلوٗمیٖٹر کَڑٕنۍ یَتھ وقتَس تام، یہِ گوٚو زخمی، أمۍ ہیٚکۍ زٕے کٔڑِتھ، 8 چھِ أمِس قرضہٕ۔ أمِس چھِ وۄنۍ تیٖژاہ محنت کَرٕنۍ، اَکھ کَرِ یہِ 8 کِلوٗمیٖٹر، بیٚیہِ پَکہِ یہِ اَمہِ پَتہٕ تہِ برونٛٹھ کُن۔ یہِ چھِ تربیتی، چوٗنٛکہِ أزِکۍ یِم اَسہِ چھِ، چاہے سکوٗل چھِ، چاہے حالا اگر دیٖنی سکوٗل تہِ وٕچھو، اکثرن منٛز چھَنہٕ یہِ تربیت صحیح گژھان۔ نتیٖجہٕ کیٛاہ چھُ نیران؟ آز یُس معاشرٕ اَسہِ برونٛٹھ کَنہِ چھُ، أسۍ چھِ وٕچھان نٮ۪ماز خان تہِ ژٔرۍ، أسۍ چھِ وٕچھان دیٖندار تہِ ژٔرۍ، مگر معاشرٕ چھُنہٕ اَسہِ سیوٚد گژھان کِہیٖنۍ۔ أتھۍ معاشرَس منٛز ییٚتہِ مسجد چھِ، اِمام بار چھِ، ییٚتہِ خانقاہ چھِ، ییٚتہِ یِم مذہبی مقامات چھِ، أتھۍ منٛز چھِ تِم چیٖز تہِ یِم بالکل اَتھ ضد چھِ۔ اَتھ منٛز چھُ زِنا تہِ گژھان، اَتھ منٛز چھُ شراب تہِ یِوان چٮ۪نہٕ، اَتھ منٛز چھُ اَپُز تہِ یِوان وَننہٕ، اَتھ منٛز چھُ دھوکہٕ تہِ یِوان دِنہٕ۔ خوب، تِمَے نفر، یہِ چھُ اَسہِ، مطلب، یِم تۄہہِ شاید تُہۍ کٔرِوا اتفاق اَتھ سۭتۍ کِنہٕ نہٕ، آز چھِ أسی وَنان، دَپان چھِ، یِم زیادٕ نٮ۪ماز پَران، تِمَے چھِ زیادٕ گۄناہ تہِ کران۔ در حالانکہ یِم چھِ زٕ بالکل متضاد چیٖز، یِم ہٮ۪کَن نہٕ گٔژھِتھ۔ یِم حظ علم تُلان، یِمَے ژوٗر کران۔ نعوذ باللہ، نعوذ باللہ من ذالک۔ بعضی چھِ یِتھۍ افراد، در حالانکہ یِم گٔژھۍ نہٕ یہِ کَرٕنۍ۔ یُس اکھا نٮ۪ماز پَرِ، یُس اکھا روزٕ تھایہِ، سُہ گژھِ نہٕ یہِ کَرُن کینٛہہ۔ چوٗنٛکہِ تربیتس، تعلیٖم پٮ۪ٹھ چھُ اَسہِ سوٗنٛچمُت کہِ مےٚ بَنہِ، اگر بہٕ میون نیٚچوٗ، میٲنۍ کوٗر یِم کلاسز طے کَرِ، یہِ بَنہِ پَگاہ ڈاکٹر۔ یہِ اگر ییٚمِس ٹیوٗشن سینٹرس منٛز گژھِ، یہِ ہیٚکہِ جان نمبر أنِتھ۔ یہِ اگر فلٲنۍ سکوٗلس منٛز کرِ، أمِس میلہِ ایکسپوجر ژوٚر۔ اگر فلٲنۍ چیٖزس منٛز گژھِ، فلٲنۍ جایہِ گژھِ، فلٲنۍ ٹریننگ سینٹرس گژھِ، یہِ چھُ اَسہِ پتہ۔ مگر آیا تربیت گژھِ سا کِنہٕ نہ؟ أسۍ چھِ وٕچھان وٕنکیٚس سٲنۍ تعلیٖمی ادارن منٛز فساد۔ تعلیٖمی ادارٕ چھِ اسلام کِس تناظرس منٛز برابر مسجد۔ سکوٗل یُس چھُ، مثلاً اَسہِ چھُ یِوان وننہٕ، ییٚلہِ تُہۍ پرنہِ گٔژھِو، وضوٗ کٔرِتھ گٔژھۍزیو، باطہارت گٔژھۍزیو۔ کیازِ؟ یُس یہِ علم چھُ، یہِ چھُ نوٗر، یہِ ہیٚکہِ نہٕ مٔکرِس ظرفس منٛز أژِتھ کِہیٖنۍ۔ اَتھ چھُو تۄہہِ تھاوُن۔ اَتھ چھِ تِم آداب یِم أکِس طٲلبہِ علمس گژھن آسٕنۍ، سُہ کُنہِ تہِ علمُک ٲسِن۔ چوٗنٛکہِ یہِ چھِ اکھ، سُہ نہ سُہ اِنسان سُہ چیٖز ہاوان کہِ بہٕ چھُس آمادٕ یِم چیٖز کرنہٕ خٲطرٕ۔ مگر سانٮ۪ن تعلیٖمی ادارن منٛز، نہ سارنٕے، بلکہِ کمن، آز چھِ وٕچھان أسۍ تَتہِ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ من ذالک۔ تعلیٖمی ادارٕ چھِ تَتہِ دَپان، اَتہِ حظ چھِ چٮ۪وان چرس تہِ، اَتہِ حظ چھِ غلط کامہِ تہِ گژھان، بالکل متضاد چیٖز۔ اصل اَسہِ چھِ مسجد ہُنٛد اہمیت چھِ اَسہِ تٔرمٕژ فِکرِ، یا بیٖم چھُ توٚرمُت فِکرِ۔ بہٕ وَنہٕ یِتھ کٔنۍ، یہِ چھُ خۄداے سُنٛد گرٕ، اگر اَتہِ ہیوٚر بۄن کینٛہہ کَرو، اَتہِ مارِ، شامنٕے کَڑِ زُو۔ سکوٗلُک چھُنہٕ اَسہِ توٚرمُت فِکرِ کِہیٖنۍ، چوٗنٛکہِ اَسہِ چھَنہٕ تربیت یِتھ کٔنۍ گٔمٕژ۔ نہ تِمن یِم تَتہِ پرناوان چھِ، نہ تِم یِم تَتہِ پران چھِ، نہ تِم یِمو یہِ سکوٗل ترٛوومُت چھُ۔ بالآخرہ ییٚمہِ ساتہٕ دیٖن کارٕبار بَنہِ، ییٚمہِ ساتہٕ جان کامہِ کارٕبار، مثلاً بہٕ تھاوٕ ریش، بہٕ تھاوٕ قمیٖض یَزار آسہٕ لاگان، کپر ژادر تھاوٕ، ٹوپیا تھاوٕ، مےٚ چھُ أتھۍ منٛز لُکھ، اَتھ اٮ۪ٹایرَس منٛز، اَتھ طریٖقَس منٛز چھِ مےٚ لُکھ قبوٗل کران، مےٚ چھِ رۄپیہِ 10 اَمہِ سۭتۍ بَنان۔ یُس یہِ حُلیہِ اوس، یہِ چھُ اَکہِ خاص جماعتٕچ نِشٲنی۔ یِم مُتقی چھِ، یِم پرہیزگار چھِ، یِم صاحبِ علم چھِ، یِم صاحبِ تقویٰ چھِ۔ یہِ کوٚر مےٚ کَمہِ خٲطرٕ استعمال؟ یعنی مےٚ بنوو دیٖن، مےٚ بنٲے دیٖنی اقدار، بنٲے مےٚ پونٛسہٕ کھٮ۪نٕکۍ، یَڈ برنُک نتیٖجہٕ۔ پتہٕ چھِ یِہوٚے بربٲدی گژھان، چھِ یِہوٚے بربٲدی گژھان۔ یہِ تربیت کُس کرِ؟ یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، "انما بعثت لاتمم مکارم الاخلاق"۔ میانہِ بعثتُک مقصدٕے چھُ یہِ کہِ بہٕ کرٕ لُکن منٛز اخلاقیات کرٕ بہٕ کٲمِل۔ یعنی یہِ وُنیُک تام اکھ کم 124,000 پیغمبرو ووٚنمُت چھُ، بہٕ کرٕ سُہ کمپلیٖٹ۔ اعلیٰ تریٖن اخلاقیات دِمہٕ بہٕ۔ یہِ تہِ پیغمبر فرمایہِ، یہِ تہِ پیغمبر کرِ، "لقد کان لکم فی رسول اللہ اسوۃ حسنہ"۔ یعنی اکھ با اخلاق عٲلِم، با اخلاق استاد، با اخلاق کلرک، با اخلاق آفیسر، با اخلاق پرٛٮ۪تھ کانٛہہ چیٖز کٔرِو تُہۍ تصور، یہِ گژھِ اخلاقیاتس منٛز آسُن ساروی کھۄتہٕ برونٛٹھ۔ یہِ چھُ اسلام کہِ تربیت۔ ویزکیہم، ویزکیہم۔ یِمن چھُ گۄڈٕ بانہٕ کرُن صاف، اَمہِ بغٲر چلہِ نہٕ کِہیٖنۍ۔ ییٚمہِ ساتہٕ اکھ گرٕ بنان چھُ، اکھ لۄکُٹ یوٗنِٹ بنان چھُ، ییٚتنَس تربیت اکھ چیٖز معنا کران چھِ، تتنَس چھُ یہِ یِوان کرنہٕ کہِ یَتھ گرٕ ییٚلہِ بنٲیِو، اَتھ ماحول تھٲیزیو صحیح، کیازِ اَتہِ چھُ نٔیِس نسلس تربیت گژھُن۔ اَتھ منٛز گژھِ نہٕ کُنہِ تہِ طریٖقُک خدشہٕ گژھُن۔ اَمے چھِ أسۍ، یُس یہِ خانٛدرن منٛز شاید حالا صحیح آسہٕ ہا، مےٚ چھُ پننہِ جایہِ سمجھمُت یہِ کہِ یُس أسۍ یہِ ساتھ وٕچھان چھِ، نتہٕ چھِنہ ساتھ وٕچھن وٲلۍ چھِ کم، یِم ساتھ وٕچھنَے خانٛدر کران چھِ، تِم چھِ زیادٕ۔ وۄنۍ یِم ساتھ وٕچھِتھ خانٛدر کران چھِ، تِمن چھا سٲری خانٛدر کامیاب؟ یِم ساتھ وٕچھنَے خانٛدر کران چھِ، تِمن تہٕ یِمن کیٛاہ فرق چھِ؟ مگر دِقت تہٕ تاکیٖد کیٛازِ چھِ یِمن چیٖزن پٮ۪ٹھ آمُت؟ چوٗنٛکہِ یہِ چھُ اکھ متبرک رِشتہٕ اکھ۔ یہِ چھُ اکھ سُہ رِشتہ بنان، ییٚتنَس اِنسان پرورش لبان چھُ۔ چوٗنٛکہِ اسلام چھُ یتھ تناظرس منٛز کتھ کران۔ سُہ چھُ ونان کہِ اگر ہسا تُہۍ یژھان چھِو تُہُنٛد دیٖن، تُہُنٛد وجوٗد، تُہُنٛد فہم، تُہُنٛد شعوٗر، تُہٕنٛز زندگی، تُہٕنٛدۍ کمالات پوٗرٕ گژھن، سُہ کَمہِ سۭتۍ گژھیو تۄہہِ؟ ییٚلہِ تُہۍ نکاح کٔرِو، اکھ أکِس سۭتۍ روٗزِو۔ اَتہِ چھُنہٕ فقط جنسی لذتٕے یٲژ چھُنہٕ اَتہِ معنی تھاوان۔ پتہٕ ییٚلہِ تُہۍ یہِ کٔرِو، یُس وۄنۍ تۄہہِ نسل یِیو، سُہ گژھِ آسُن اَمہِ کھۄتہٕ تہِ جان۔ تہٕ معموٗلی سے معموٗلی چیٖز یُس چھُ، یُس بَنہِ بٲعث کہِ شاید پگاہ ما بَنہِ یِہوٚے چیٖز کہِ اَسہِ گژھِ گَرٕ خراب، اَتھ منٛز چھُ اسلام بَڑٕ دِقت کران۔ اَسہِ مۄکلوو یہِ سورُے۔ دۄشوٕنی یِم اَتھ منٛز اصلی رُکُن چھُ، اصلی عنصر چھُ، سُہ گوٚو مول تہٕ موج۔ یِم تربیت کران، گۄڈٕنیُک مدرسہٕ، گۄڈٕنِچ یونیورسٹی، گۄڈٕنیُک سکوٗل، یہِ کینٛہہ تُہۍ ؤنِو، سُہ چھُ سون گرٕ۔ ییٚتنَس پرنسپل پٮ۪ٹھٕ چپرٲسۍ تام یِمے مول تہٕ موج چھِ، ییٚتہِ پٮ۪ٹھ انٹلیکچُول ٲسۍ تن، کیٛاہ تہِ ٲسۍ تن، یِم کیٛاہ چھِ کران؟ یِہنٛدِ وۄتھنہٕ بیٚہنہٕ سۭتۍ، یِہنٛدِ کتھ کرنہٕ سۭتۍ، یِہُنٛد طور طریٖقہٕ چھُ تربیت کران أکِس نٔیِس نسلس۔ گوٚو، یہِ چھُ اکھ بٔڑ کٲم۔ خۄدا چھُنہٕ یہِ أچھ ؤٹِتھ ترٛاوان۔ وَوَصَّيْنَا الْإِنسَانَ بِوَالِدَيْهِ إِحْسَانًا۔ خۄدا چھُ کران وصیت، خۄدا چھُ کران سُفٲرِش، اِنسانس پننِس مٲلِس ماجہِ سۭتۍ کٔرزِ احسان۔ کیازِ؟ یہِ ژٕ چھُکھ، تہِ کٔمۍ سٕنٛدِ برکت چھُکھ؟ ژےٚ چھے نہٕ اَمہِ بغٲر کِہیٖنۍ۔ اَتھ منٛز یُس ساروی کھۄتہٕ خاص اکھ رول چھُ، سُہ کٔمۍ سُنٛد چھُ؟ ماجہِ ہُنٛد۔ چوٗنٛکہِ مٲلِس چھِ اکھ ذِمہٕ دٲری، سُہ ہیٚکہِ نہٕ گرس منٛز بِہِتھ کینٛہہ۔ اسلام چھُنہٕ تٔمِس اجازت دِوان، ژٕ بیٚہہ گرس منٛز۔ تٔمِس چھُ وَنان، ژےٚ چھی نٮ۪بر نیرُن، ژےٚ چھے کٲم کَرٕنۍ، ژےٚ چھی محنت کَرٕنۍ، ژےٚ چھی جہاد کَرُن، ژےٚ چھی یِہٕنٛز ضروٗریت یِم چھِ، یِم چھے ژےٚ پوٗرٕ کَرنہِ۔ چاہے ژےٚ سۄ زنان ٲسۍنَے، چاہے پَتہٕ تٔمۍ سٕنٛدۍ بَچہِ وَچہِ ٲسۍنَے، یِمَن ہٕنٛز یہِ ضروٗریات چھے ژےٚ پوٗرٕ کَرٕنۍ۔ اَمیُک مطلب گوٚو، ژٕ ہٮ۪کَکھ نہٕ 24 گٲنٛٹہٕ گَرَس منٛز بِہِتھ کِہیٖنۍ۔ یُس ژےٚ وۄنۍ یہِ فرزند ٲے، چاہے لٔڑکہٕ ٲے، چاہے لٔڑکی ٲے، أمِس چھِ ضروٗرت، أمِس گژھِ پرٛٮ۪تھ وقتہٕ اکھ مُربی سۭتۍ آسُن۔ ژٕ چھُکھ بیٚیِس جہادس لٔگِتھ، ژٕ چھُکھ بیٚیِس جہادس لٔگِتھ۔ لذا چھُ ساروی کھۄتہٕ بٔڑ کٲم کٔمِس پٮ۪وان وۄتھٕنۍ؟ ماجہِ۔ أمِس چھُ مٲلۍ سٕنٛدِ کھۄتہٕ اکھ چیٖز زیادٕ۔ یہِ دُنیاہَس اَننَس منٛز، یہِ اِنسان دُنیاہَس اَننَس منٛز یۄس ساروی کھۄتہٕ مشقت، ساروی کھۄتہٕ مُصیٖبت یِم وٕچھمٕژ چھِ، سۄ کۄس چھِ؟ موج۔ تہٕ قرآن تہِ چھُ ییٚمہِ ساتہٕ یہِ ارشاد فرماوان کہِ مٲلۍ ماجٮ۪ن کٔرِو احسان، تَتہِ چھُ پَتہٕ اکھ خاص دِوان ماجہِ کُن۔ یہِ چھُ سۄ، ییٚمۍ ژٕ پننِس شِکمَس منٛز حمل کوٚرُکھ۔ یِم زانن سانہِ ماجہِ، یِم زانن سانہِ بیٚنہِ۔ یُس یِمن 9 رٮ۪تن عذاب گژھان چھُ، اگر مردس اَکے مِنٹُک سُہ عذاب گژھِ، سُہ کرِ خۄدکٔشی۔ کیازِ پوٗرٕ زندگی چھِ ڈِسٹٔرب گژھان۔ سورُے کینٛہہ چھُ، اَتھ چھُ عجیٖب غریٖب ماحولا گژھان۔ خۄدا چھُ وَنان، چوٗنٛکہِ ییٚمۍ چھِ چانہِ خٲطرٕ یہِ زحمت تُجمٕژ، نہ یُتُے یوت کہِ ژٕ اوٚننَکھ دُنیاہَس منٛز، اَمہِ پَتہٕ ییٚلہِ ژٕ لۄکُٹ اوسُکھ، ییٖتِس کالَس ژٕ تَتھ مرحلَس ووتُکھ، ژٕ ہٮ۪کَکھ پانَے پانَس کینٛہہ کٔرِتھ، تیٖتِس کالَس ٲسٕے ژےٚ موج۔ لذا چھُ أمِس زیادٕ احترام۔ رسول اکرم صلی اللہ علیہ وآلہ وسلمس نِش آو سٲیلہ اکھ، عرض کوٚرنس، یا رسول اللہ، بہٕ کٔمِس سۭتۍ کرٕ نیکی؟ رسول اللہ صلی اللہ علیہ وسلم فرموو، ماجہِ سۭتۍ۔ عرض کوٚرنس، تَمہِ پتہٕ؟ دوٚپنس، ماجہِ سۭتۍ۔ دوٚپنس، تَمہِ پتہٕ؟ دوٚپنس، ماجہِ سۭتۍ۔ دوٚپنس، تَمہِ پتہٕ؟ دوٚپنس، تَمہِ پتہٕ گوٚو مٲلِس سۭتۍ۔ چوٗنٛکہِ شکل یۄس أمِس اِنسانس لگان چھِ، تتھ منٛز چھُ کلیدی رول کران ادا موج۔ تہٕ أمۍ سُنٛد حق، یہِ تہِ چھُ رٮ۪وایت کہِ پیغمبر صلی اللہ علیہ وسلمس نِش آو اکھ، عرض کوٚرنس، یا رسول اللہ، مےٚ چھِ موج واریاہ عمر رسیٖدٕ، بیٚیہِ چھَنہٕ سۄ ہٮ۪کان تھوٚد ؤتھِتھ کِہیٖنۍ۔ بہٕ چھُسَن سۄ چھَلان چھۄکان، بہٕ چھُس تٔمِس ٲسَس منٛز غذا ترٛاوان، بہٕ چھُسَن سۄ پَکناوان اورٕ یورٕ، پنٛنہِ حالہٕ چھُس سورُے کینٛہہ کران، حج تہِ چھُسَن کرناوان، زیارتہٕ تہِ چھُسَن کرناوان۔ خوب، یہِ ہن تہِ وَنو أسۍ نا، نیٚچوٗ چھُ کانٛہہ آسان صالح، ولدِ صالح، سُہ چھُ پَتہٕ ماجہِ نِوان یِمَن جایَن۔ بہٕ چھُس سورُے یہِ کٲم کران، یہِ تٔمِس ضروٗرت چھےٚ۔ مےٚ چھُ سوال۔ پیغمبر فرمووُس، کیٛاہ؟ دوٚپنس، ماجہِ ہُنٛد حق وَسیا نکھٕ مےٚ کانٛہہ چیٖزا؟ پیغمبر فرمووُس، نہ۔ ژٕ اگر وٲنٛسہِ تہِ بیٚہکھ یی کرنہِ، یہِ چٲنۍ وُمر گژھِ یی کران کران، اکھ کرٛیکھ ییٚلہِ ژٕ یتھ دُنیاہس منٛز اکھ یۄس دگ چانہِ ماجہِ ٲس، ژٕ ہٮ۪ککھ نہٕ تمیُک نکھٕ وٲلِتھ کینٛہہ۔ ڈاکٹر چھِ وَنان، لیبر پین ییٚلہِ کران چھِ، مردس اگر گژھِ، سُہ مَرِ تٔتھۍ سۭتۍ۔ یہِ چھُ خطرناک۔ لذا چھُ ماجہِ دیُتمُت خۄدایَن اکھ رُتبہٕ اکھ۔ امام سجاد علیہ الصلوۃ والسلام رسالہ حقوقس منٛز، صلوات پٔرِو تُہۍ محمد۔ أتھۍ آیہِ ہٕنٛدِس تناظرس منٛز حق ماجہِ ہُنٛد کران بیان کہِ اولادس ونان، ژےٚ چھی ماجہِ ہُنٛد حق، ژٕ زان یہِ۔ وَأَمَّا حَقُّ أُمِّكَ أَنْ تَعْلَمَ أَنَّهَا حَمَلَتْكَ، أَنَّهَا حَمَلَتْكَ۔ تٔمۍ کیٛاہ کوٚرُتھ ژٕ؟ پننِس شِکمس منٛز کوٚرنکھ حمل، پولنکھ 9 رٮ۪تن۔ ژےٚ ہیٚکی نہٕ کٕہٕنۍ یِتھ کٔنۍ پکنٲیِتھ۔ خوب، یُتُے یوت نہٕ کینٛہہ، بلکہِ پننہِ دِلُک میوٕ دیُتنَے۔ ژےٚ ہیٚکی نہٕ کٕہٕنۍ۔ یہِ اِنسان یُس یہِ لۄکُٹ آسان چھُ 9 رٮ۪تن ماجہِ ہٕنٛدِس شِکمس منٛز، یہِ کیٛاہ چھُ کھٮ۪وان؟ یہِ چھُ کھٮ۪وان تی یہِ ماجہِ پنُن آسہِ۔ یہِ ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ۔ وارٕ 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 گٔنٛزراوان۔ امام سجاد علیہ الصلوۃ والسلام، أمۍ دیُتُے ژےٚ پننہِ دِلُک میوٕ، یہِ ہیٚکی نہٕ کٕہٕنۍ دِتھ۔ تمام اعضاء و جوارحو سۭتۍ کٔرنَے ژےٚ پنٕنۍ رٲچھ کٔرنَے۔ پانہٕ اگر گُرسنہٕ روٗد، ژٕ واتنوونکھ، پانہٕ اگر بے لباس روٗز، ژےٚ دیُتنَے لباس، ژےٚ تھوونَے نہٕ، پانہٕ روٗز تاپس، ژٕ تھوونکھ شِہلِس، پانہٕ شیٚنٛج أدرِس بسترس پٮ۪ٹھ، ژٕ تھوونکھ ہوٚکھِس پٮ۪ٹھ۔ تمام یِم ژےٚ چیٖز ضوٚرتھ ٲسی، تِم کٔری ژےٚ ماجہِ۔ حقیٖقتاً، بحیثیتِ مول، اگر مےٚ شُر روتلہِ دۄیہِ لٹہِ کرٛیکھ لاگہِ، ترٛیٚیِمہِ لٹہِ تُلان تہٕ تھاوان اَکہِ طرفہٕ۔ یہِ بچہِ یُس نہٕ کتھ چھُ ہٮ۪کان کٔرِتھ کِہیٖنۍ، أمِس چھُ دود کران، یہِ ہیٚکہِ نہٕ ؤنِتھ مےٚ کتھ کوٚرُن دود، أمِس چھِ بۄچھِ لگان، یہِ ہیٚکہِ نہٕ ؤنِتھ مےٚ لٔج بۄچھِ۔ أمِس کیٛاہ تہِ گژھِ، یہِ سمجھان کُس چھُ؟ کوٗتاہ صبر چھُ أمِس ماجہِ، کوٗتاہ اذیت چھُ أمِس میلان۔ أمِسٕے، اگر أسۍ یُتُے یوت شُرُے یوت وٕچھون، یہِ بے زبان سمجھُن کہِ أمِس چھِ موجی سمجھان کہِ أمِس چھا بۄچھِ لٔجمٕژ، أمِس چھا یٔڈ دود، یہِ چھُ بے قرار کیٛازِ چھُ، أمۍ ما چھُ کانٛہہ تیُتھ چیٖزا کوٚرمُت ییٚمہِ سۭتۍ أمِس اذیت تہٕ آزار واتان چھُ۔ تہٕ یۄس أمِس شکل لبان چھِ نا، سۄ چھِ یِہوٚے موج دِوان۔ ماجہِ ہُنٛد کردار چھُ آسان واریاہ، اَمے چھِ أمِس درجات، اَمے چھِ أمِس درجات۔ یہِ چھُو تۄہہِ بوٗزمُت، انشاءاللہ آسیو تۄہہِ ساروِیو بوٗزمُت۔ حضرت موسیٰ علیہ السلام، سُہ پیغمبر ییٚمۍ سٕنٛز داستان خۄداوندِ مُتعال قرآنس منٛز تھیٚکِتھ ونان چھُ۔ یعنی حضرت موسیٰ چھُ ییٚمۍ سُنٛد ساروی کھۄتہٕ زیادٕ ذِکر شاید قرآنس منٛز چھُ۔ تٔمۍ سٕنٛدۍ تِم کارنامہٕ، تِم بنی اسرائیلن ہٕنٛدۍ بہانہٕ، اکھ عظیٖم پیغمبر، شجاع، صٲبر، استقامت کرن وول، تمام مُشکلن ڈٔٹِتھ کران مُقابلہٕ، سُہ پیغمبر، تٔمۍ کٔر خٲہِش خۄدایس، پروردگارا، مےٚ وَن، مےٚ سۭتۍ کُس آسہِ جنتس منٛز؟ یہِ چھُ اولو العزم پیغمبر، أمِس سۭتۍ گژھِ آسُن پیغمبر۔ خٲہِش کٔرنَس، پروردگارا، مےٚ ہاوُن، مےٚ سۭتۍ کُس آسہِ پگاہ جنتس منٛز؟ خۄدایَن ووٚنُس، یا موسیٰ، فلٲنۍ محلس منٛز گژھ یا فلٲنۍ جایہِ گژھ، تَتہِ چھُے اکھ پُج۔ یہِ گوٚو أمِس دُکانَس نِش وٕچھُن۔ یہِ بیوٗٹھُس وٕچھنہِ، دوٚپُن، بہٕ وٕچھِ، یہِ کۄس عبادتھا چھُ کران، ییٚمِس خۄدا یوٗتاہ درجہٕ دِوان چھُ کہِ مےٚ پیغمبرس سۭتۍ آسہِ پگاہ جنتس منٛز۔ یہِ بیوٗٹھ دۄہس أمِس وٕچھنہِ، أمۍ وٕچھ نہٕ کِہیٖنۍ کران۔ کانٛہہ تِژھ کُجا پیغمبر سٕنٛز نٮ۪ماز پرٕنۍ، پیغمبر سٕنٛدۍ مُناجات کرٕنۍ، پیغمبر سُنٛد خۄدایس سۭتۍ رِشتہٕ، یہِ چھُ اکھ الگ چیٖزا اکھ۔ یہِ وٕچھُن یِہوٚے ماز ژٹان، لُکن دِوان، خاص کٲمہ وٕچھُن نہٕ کران کینٛہہ۔ اَمہِ پتہٕ ییٚلہِ أمۍ دُکانہٕ بنٛد کوٚر، فرمونس کہِ بہٕ چھُس غریٖب اکھ ییٚتہِ، بہٕ ہٮ۪کا چٲنِس گرس منٛز آز راتس روٗزِتھ؟ سوٗنٛچ جناب موسیٰ ہن، بہٕ وٕچھٕ وۄنۍ راتس ما چھُ نٮ۪مازِ شب ما چھُ پران، روتلہِ ما چھُ وۄتھان، بہٕ تہِ وٕچھِ ہا یہِ کیٛاہ دٔلیٖل۔ گوس پتہٕ پتہٕ۔ گوٚو أمۍ ووٚنُس، وَلہٕ روٗد۔ یہِ وٕچھُن أکِس کمرس منٛز اژان تہٕ کیٛاہ تام کران، نیران واپس۔ حضرت موسیٰ علیہ السلامن فرمووُس کہِ اَتہِ کُس چھُ؟ اَتہِ چھِ مےٚ موج۔ دوٚپُس، ژٕ کیٛاہ چھُکھ اَتہِ کران؟ دوٚپُس، أمِس چھُنہٕ، یہِ چھَنہٕ ہٮ۪کان تھوٚد ؤتھِتھ کینٛہہ، یہِ چھَنہٕ وۄنۍ کٲم ہٮ۪کان کٔرِتھ کینٛہہ۔ تہٕ بہٕ چھُس أمِس خدمت کران، بہٕ چھُسَن یہِ چھَلان چھۄکان، بہٕ چھُس أمِس غذا دِوان، أمِس اوس پَلو وَلو بدلاوان، یہِ چھُسَن تھاوان اَصٕل پٲٹھۍ شیٖرِتھ۔ یِتھَے کٔنۍ مےٚ چھُ تھوٚومُت یِہوٚے روٹیٖن۔ دوٚپنَس، خب، یہِ کیٛاہ وَنان چھا کینٛہہ؟ مثلاً کانٛہہ چیٖز؟ دوٚپُس، نہ، خاص چیٖز نہٕ کینٛہہ، بہٕ چھُس پَنٕنۍ کٲمہ کران صُبحن تہِ یِتھَے کٔنۍ، شامَن تہِ یِتھَے کٔنۍ، مےٚ چھُ پَنُن یہِ وۄنۍ عادتھٕے بَنومُت، چوٗنٛکہِ موج چھَم۔ البتہ ییٚلہِ بہٕ أمِس یہِ غذا ترٛاوان چھُس، یہِ چھِ اَکھ عجیٖب کَتھا وَنان، عجیٖب کَتھا۔ دوٚپمَس، کیٛاہ چھِ وَنان؟ دوٚپنَس، یہِ چھِ وَنان، ییٚلہِ مےٚ غذا دِوان چھِ، دَپان، خۄدایا، میٛٲنِس نیٚچوِس کٔرۍزِ جنتَس منٛز موسیٰ ہَس سۭتۍ جاے۔ جناب موسیٰ ہن ووٚنُن، چانہِ ماجہِ ہُنٛد دُعا چھُ قبوٗل گوٚمُت۔ بہٕ گوس موسیٰ، مےٚ ووٚن خۄدایَن، ژٕ چھُکھ مےٚ جنتَس منٛز ہمساے۔ ظٲہِرَن نہٕ کُجا حضرت موسیٰ، کُجا معرفت حضرت موسیٰ علیہ السلام، کلیم اللہ، یُس خۄدایَس سۭتۍ کلام کران چھُ۔ یہِ موج، أمِس چھُ اکھ حق پننٮ۪ن اولادن پٮ۪ٹھ آسان۔ تہٕ اولاد تہِ اگر تمام مُصیبتو منٛزٕ ییٚتہِ تٔمِس پناہ میلان چھُ، ییٚتہِ تٔمِس باسان چھُ میانٮ۪ن مُصیبتن ہیٚکہِ، میانٮ۪ن مُشکلن ہیٚکہِ کانٛہہ بوٗزِتھ، ولو چھُ سۄ کرٮ۪س نہٕ تِمن مُصیبتن ہیٚکہِ نہٕ تٔمِس سُہ کانٛہہ دوا کٔرِتھ، مگر ییٚتنَس تٔمِس باسان چھُ کہِ میٲنۍ یِم مُصیبت گژھن کم، سۄ کۄس چھِ؟ سۄ چھِ موج۔ یِمن ماجہِ چھِ یژھان خۄدا کٔرِن تِمن تھٲیِن پرٛٮ۪تھ کُنہِ بلایہِ نِش محفوٗظ۔ یِمن خۄدایَن پننِس جوارس کُن نِمُت چھُ، خۄدا کٔرِن تِمن رحمت و مغفرت۔ اکھ عجوٗبہٕ چھِ موج۔ یعنی تُہۍ ہیٚکِو نہٕ تصورٕے کٔرِتھ، چوٗنٛکہِ أسۍ ہٮ۪کو نہٕ اَتھ مقامَس وٲتِتھ کِہیٖنۍ۔ حتیٰ کہِ اکھ مُفصل رِوایت چھِ، ییٚلہِ اکھ زنان ماجہِ ہٕنٛدِس مرحلَس منٛز یِوان چھےٚ، ییٚلہِ تٔمِس بچہِ ڈمپ لگان چھُ، تہٕ خۄدا کۭتیٛاہ ثواب چھُ تٔمِس دِوان۔ یہِ چھُ اکھ عظیٖم چیٖز اکھ۔ حقیٖقت کیٛاہ چھِ؟ یہِ اِنسان یۄس شکل لبان چھُ نا، یہِ اِنسان رحمٲنی بٔنۍتن، یہِ اِنسان شیطٲنی بٔنۍتن، یہِ اِنسان کیُتھ پکہِ برونٛٹھ کُن، اتھ منٛز چھُ اکھ مُہِم رول ماجہِ۔ یہِ تربیت کرٕنۍ، کیٖنہٕ روٚستُے بناوُن اِنسان، یہِ حسد روٚستُے بناوُن اِنسان، یہِ کٔمۍ سٕنٛز کٲم چھِ؟ ماجہِ ہٕنٛز۔ لذا چھُ خۄداوندِ مُتعال أکِس ماجہِ تھاوان۔ رسول اکرم فرماوان، خۄداے چھُنہٕ نموٗنہٕ ہاوان پننہِ محبتٕکۍ۔ سُہ کۭتیاہ محبت چھُ کران پننٮ۪ن بندن سۭتۍ۔ تَمیُک یُس نموٗنہٕ چھُ، سۄ چھِ موج۔ اگر خبر کۭژاہ غلطی تہِ شُر کرِ، مول لایس، مول کڑٮ۪س گرِ تہِ۔ مگر یتھ جایہِ انسان چھپان چھُ، سۄ چھِ موج۔ یِمن ماجہِ چھِ خۄداے سٕنٛز نعمت سٲنۍزیو۔ علماء فرماوان، یہِ آسہِ حدیث تہِ، علماء فرماوان کہِ اگر مُشکِل گژھیو، ماجہِ ہِنٛدۍ اَتھٕ رٔٹِو، پتہٕ کٔرِوُس میوٗٹھ، دٔپِوُس، "موجی، مےٚ آو مُشکِل، ژٕ منٛگ خۄدایَس۔" ییٚلہِ سُہ خۄدایَس منٛگہِ، یہِ چھِ رِوایت، موج ییٚلہِ خۄدایَس منٛگہِ، ستھ حجاب ژٔٹِتھ چھُ سۄ کَتھ واتان خۄدایَس نِش، تہٕ خۄدا چھُ کران سُہ قبوٗل۔ وۄنۍ یِمن موج راوان چھِ، تِمن چھُ پتہٕ سورُے راوان۔ تربیتی لحاظ تہِ چھُ أمۍ سُنٛد اکھ خاص رول۔ دُنیاہَس منٛز تہِ چھُ شُرٮ۪ن اکھ یہِ ڈُکھ آسان۔ یہِ چھُ آسان اکھ ڈُکھ۔ ییٚلہِ کٲنٛسہِ راوِ، سُہ ٲسۍتن پتہٕ 60 وُہُر تہِ۔ ییٚلہِ کٲنٛسہِ لگان، دگ کران، کرٛیکھ کیٛاہ چھِ ژھٕنان نیٖرِتھ؟ نتہٕ چھُ تٔمِس مول تہِ آسان، نتہٕ چھِ تٔمِس سٲری آسان۔ سُہ اگر 60 وُہُر تہِ آسہِ، 70 وُہُر تہِ آسہِ، 90 وُہُر تہِ آسہِ، معموٗلی لگٮ۪س دب لگٮ۪س، کُنہِ کرٛیکھ ژَلٮ۪س۔ کیٛازِ موجی چھِ سۄ، یۄس پرٛٮ۪تھ کُنہِ جایہِ تٔمِس سۭتۍ سۭتۍ آسان چھِ۔ اہلِ بیت اطہار علیہم السلام، یِم چھِ سٲنۍ محسن، یِم چھِ سٲنۍ مربی۔ حضرت فاطمہ زہرا سلام اللہ علیہا فرماوان، پیغمبر تہٕ علی مرتضیٰ علیہم السلام، یِم چھِو تۄہہِ مٲلۍ، یِم چھِ تۄہہِ اُمتٕکۍ مٲلۍ۔ جناب زہرا کیٛاہ چھِ؟ موج۔ أسۍ چھِ یِم مجلس کران، أسۍ چھِ یِم لۄکٹہِ لۄکٹہِ تعزیتی مجلس کران بنامِ سید الشہداء یا کٲنٛسہِ ہٕنٛدِ ایٖصال ثواب خٲطرٕ۔ اَسہِ چھِ اکھ اُمید آسان۔ أسۍ چھِ تِم شُرۍ یِم بے راہ گٔمٕتۍ چھِ، یِمو تمام یِم حیہٕکۍ پردٕ ژٔٹمٕتۍ چھِ۔ یہِ چھِ اَسہِ پانَس پتہ اَسہِ کم غلطی کَرِمَژٕ چھِ، مگر یِمن مجلسن منٛز چھِ أسۍ یِوان بڑٕ شوقہٕ سان۔ کَمہِ خٲطرٕ؟ خطیٖبَس خٲطرٕ نہ، أمِس خٲطرٕ نہ۔ اَتہِ چھُ یہِ آسان کہِ اکھ جایا بنے ییٚتنَس ماجہِ ہُنٛد دامن آو یَلہٕ ترٛاونہٕ۔ اگر أسۍ گۄناہ کوٚرمُت چھُ، اگر أسۍ خطا کوٚرمُت چھُ، اگر أسۍ کانٛہہ تہِ چیٖز کوٚرمُت چھُ، اَسہِ دِن نہٕ کُنہِ جایہِ جاے کینٛہہ، فقط أکِس جایہِ۔ یور چھِ یِوان حضرت فاطمہ، ییٚتنَس سۄ حضرت یی، تَتنَس چھِ اَسہِ نافلکَن میلان چھپنہٕ جاے۔ أسۍ چھِ واتان، أسۍ چھِ دَپان، "خۄدایا، اگر کُنہِ جایہِ نہٕ ژٕ بخشکھ، ماجہِ ہٕنٛدِس دامنَس تَل بخش زِ۔" یہِ مجلس، حالانکہ نہیں کہِ کُس چھُ پران، کیٛاہ چھُ کران، اوکُن نہٕ، فقط اَمہِ طریٖقہٕ۔ کیٛازِ یِمن مجلسن مُتعلق، یِمن منٛز بٔڑۍ بٔڑۍ علماء عرفا بیٖٹھۍ، حالانکہ خطیٖب اوس نہٕ تِمن برابر کٕہٕنۍ، یعنی یُس مجلس پران اوس نہٕ، کجا علامہ طباطبایی رضوان اللہ تعالیٰ علیہ، کجا مثلاً ییٖتۍ بٔڑۍ عٲلِم و فٲضِل، یِمن ارتباط خۄدایَس نِش، کُس پران کُس اوس، تِم ٲسۍ نہٕ تہِ وٕچھان۔ تِم ٲسۍ دَپان، نہ، یَتھ مجلِس چھُ بدل اکھ چیٖز۔ شاید آسہِ ہے یِہوٚے کہِ اکھ نظرا چھِ پننہِ ماجہِ ہٕنٛز، أسۍ چھِ خطا کار، أسۍ کوٚت گژھو؟ اَسہِ چھُنہٕ کُنہِ جایہِ جاے کِہیٖنۍ۔ أسۍ یِمو خۄدایَس وَنو، خۄدایا، ژےٚ ووٚنُتھ، اگر تُہۍ ماجہِ ہٕنٛدٮ۪ن اَتھَن تھپھ کٔرِو، پَتہٕ پننہِ گۄنہُک اعتراف کٔرِو، یہِ موج کَرِ تُہنٛدِ خٲطرٕ دُعا۔ وۄنۍ چھَنہٕ اَسہِ موج کِہیٖنۍ، وۄنۍ چھِ آمٕژ خۄش قسمتی سان موجی یور، یا تٔمۍ سٕنٛز نظر چھِ اَسہِ پٮ۪ٹھ۔ خۄدایا، أسۍ چھِ گۄناہ گار، سانٮ۪ن گۄنہَن کر گُزران۔ ضروٗرن سٲنۍ موج تہِ کَرِ۔ کیٛازِ؟ أمِس چھِ شُریو واریاہ ظُلُم کٔرمٕتۍ۔ یہِ چھِ دَکہٕ زَدٕ۔ یہِ چھِ دَکہٕ زَدٕ۔ أمۍ چھُ علیَس ووٚنمُت، یا علی، دروازٕ کر بنٛد، مےٚ چھُنہٕ کٲنٛسہِ نِش یُن۔ یہِ چھِ واریاہ دِل پھُٹ۔ یہِ چھِ غمگیٖن گٔمٕژ۔ أمۍ چھِ مدیٖنہٕ کٮ۪ن سۭتۍ ترٛٲومٕژ کَتھٕے کَرٕنۍ۔ یہِ موج یۄس راتَس محرابَس منٛز نٮ۪ماز پَرِ، پَتہٕ پنٛنٮ۪ن شُرٮ۪ن دُعا کَرِ، کَمَن شُرٮ۪ن؟ یِم حق ہمساین منٛز، پوٗرٕ اُمتَس منٛز۔ پَتہٕ یِیَس پَنُن اولاد، پَتہٕ کَرٮ۪س عرض، دے، سانہِ خٲطرٕ چھُنہ دُعا کینٛہہ، ژٕ کیٛازِ چھَکھ کَران یِمَن سارنٕے؟ جناب زہرا چھِ فرمان، گۄڈٕ گٔے یِم، پَتہٕ گٔے، شاید آسہِ وَنان کہِ یِم چھِ پنٛنٮ۪ن پنٛنٮ۪ن کارَن لٔگۍمٕتۍ، یِم چھِ پنٛنٮ۪ن پنٛنٮ۪ن، یِمَن چھُنہٕ یاد نہ خۄدا روٗدمُت نہ کانٛہہ۔ وۄنۍ چھَسَکھ بہٕ موج، مےٚ نِش یہِ ہِشی، بہٕ کَرٕ یِمَن تہِ دُعا۔ أسۍ تہِ کَروس عرض، یا زہرا، أسۍ تہِ چھِ محتاج، أسۍ تہِ چھِ مُشکِلَن منٛز۔ اَسہِ چھُ خطا یوٗتاہ کوٚرمُت کہِ اَسہِ چھَنہٕ ماجہِ ہٕنٛز قبر تہِ نٔنۍ کُنہِ جایہِ کینٛہہ۔ أسۍ گژھو، اگر نہٕ حیات آسہِ ہا، أسۍ گژھو قبرِ پٮ۪ٹھ، تٔتی بیٚہمہو۔ دَپوس، خۄدایا، أسۍ چھِ ماجہِ رٔسۍ، أسۍ چھِ ماجہِ یتیٖم۔ وۄنۍ چھِ یہِ موج یَتھ قبرِ منٛز شیٚنگمٕژ۔ أسۍ چھِ مُشکِلاتَن ہٮ۪تھ آمٕتۍ۔ أسۍ اگر گژھان چھِ مدیٖنہٕ، تَتہِ چھَنہٕ أسۍ لَبان۔ پَتہٕ چھِ بِچٲرۍ آسان اَکہِ دروازٕ پٮ۪ٹھ بیٚیِس دروازَس گژھان، أکِس جایہِ تہِ سلام، بیٚیِس جایہِ تہِ سلام۔ اَمہِ خٲطرٕ کہِ شاید کانٛہہ جایا آسہِ سۄ، کانٛہہ سمتا آسہِ سۄ۔ یہِ چھُ سۄ موج، ییٚمِس سید الشہداء کربلاہَس منٛز تہِ ژھانٛڈان۔ واریاہ لۄکٕٹ، 18 ؤرِش۔ حقیٖقتاً یہِ چھُ، اَسہِ چھُ یہِ، بہٕ وَنہٕ، یہِ چھُ تحفہٕ، یہِ چھُ اَسہِ تحفہٕ۔ خۄدا کٔرِنَس أمۍ سُنٛد شفاعت نصیٖب۔ یہِ چھِ پہلو شکست، یہِ چھِ دِل شکست۔ یہِ چھِ 18 ؤرِش، باسان چھِ واریاہ پیٖرِ زَن۔ یہِ چھِ کمر ڈوٚکرٲیِتھ پکان۔ یہِ چھِ سرِ مُبارکس دٔج ؤلِتھ آسان۔ یہِ چھِ تیٖژاہ ضعیٖف گٔمٕژ، تیٖژاہ ضعیٖف گٔمٕژ کہِ ییٚلہِ ژادر پٮ۪ٹھ چھِس ترٛاوان، اَتھِ چھَنہٕ یِوان۔ یہِ چھِ ظُلمو تنگ أنمٕژ، چھِ ظُلمو تنگ أنمٕژ۔ اما شُرٮ۪ن ہُنٛد چھُس واریاہ خیال، یا علی، مےٚ چھُ ییٚتہِ نیرُن، بہٕ نیرٕ ییٚمہِ دُنیا، وۄنۍ چھِ یِم یتیٖم، یِم رٔچھۍ زٮ۪کھ۔ فضہ یا اسماہس ونان، ژٕ کر خمیٖر تیار۔ یا زہرا، ژےٚ کیٛاہ چھُے کرُن؟ بہٕ بناوٕ ژوٚٹ۔ خوب کیٛازِ؟ ییٚلہِ بہٕ مرٕ، خبر یِمن یتیٖمن پرٛژھِ ما کانٛہہ، یِمن واتیا کانٛہہ۔ بہٕ تھاوٕ پننے اتھٕ یِمن خٲطرٕ تیٲری کٔرِتھ۔ فضہ، آب گرماو، کیٛازِ بہٕ چھلہٕ زینبس گیسوٗ، أمِس پیٚیَم یتیٖمی ہٕنٛز گرد۔ یوٗتاہ، حتیٰ کہِ وصیت تہِ چھِ کِتابن منٛز چھِ کہِ ییٚمہِ ساتہٕ امیر المومنین آو، ییٚلہِ وٕچھِن حالت جناب زہرا سٕنٛز، پتہٕ کٔرنس وصیت۔ اکھ کٔرنس یِمنٕے امام حسن و امام حسین۔ شاید آسٮ۪س ونان کہِ میانٮ۪ن یتیٖمن کیٛاہ گژھِ مےٚ پتہٕ، یِمن کِتھ کٔنۍ کرن، ییٚلہِ یِم پتہٕ برونٛٹھ کُن تہِ پکن، یِم کیٛاہ کرن۔ واقعاً وُچھ، یِہوٚے آسہِ ہا ییٚلہِ علی مرتضیٰ علیہ الصلوۃ والسلامن توبوٗدس منٛز تھٲوٕن جناب زہرا۔ سُہ چھۄکہٕ لد بدن، یس وٕچھِتھ زار زار ودان اوس، ییٚلہِ آب ترٛووُن، تتہِ آیس تِم داغ اتھِ۔ پتہٕ درٛاو دیوارس سۭتۍ اوس بِہِتھ ودان۔ دوٚپس، یا علی، ودان کیٛازِ چھُکھ؟ دوٚپنکھ، مےٚ وٕچھ زہرا سٕنٛدۍ داغ آز، مےٚ نہ ٲس نہٕ یہِ۔ مےٚ ٲس نہٕ یہِ ہاوان، آز وٕچھِم تِم۔ ییٚلہِ کفن وولنس، ییٚلہِ سورُے کوٚرنس، ماجہِ چھُنہٕ آسان، أمِس چھُ آسان شُرٮ۪ن ہُنٛد واریاہ طمع۔ شاید یی آسہِ ہا، ییٚلہِ آلو کوٚرُن شُرٮ۪ن، دوٚپنکھ، "ؤلِو یِیِو، وۄنۍ وٕچھِو ماجہِ بُتھ، وۄنۍ وٕچھِو نہٕ ییٚمہِ پتہٕ، وۄنۍ وٕچھِو ماجہِ بُتھ۔" سٲری آے۔ جناب زہراہس تُجُن پٮ۪ٹھٕ کفن۔ ساروِیو کٔر نظر، بُتھ اوس صحیح، اوس سٲلِم۔ ضعیف ٲس، بُتھ اوس صحیح۔ ساروِیو کٔر گراو۔ جناب زینبن کٔر پننہِ طریٖقہٕ، اُمہِ کلثومن کٔر پننہِ طریٖقہٕ۔ خۄدا بہتر زانان امام حسن و امام حسینن کیٛاہ ووٚنُس۔ شاید تِتھے کٔنۍ ییٚلہِ فضہن ووٚنُکھ یا اسماہن ووٚنُکھ، "دٮ۪د گٔیو ییٚمہِ دُنیا۔" پتہٕ اوس اکھ پایہِ نازنیٖن رٔٹِتھ، اکھ اوس ڈٮ۪کس میٖٹھۍ کران، سید الشہداہس وَنان، "دٮ۪دۍ، مےٚ سۭتۍ کر کتھ، اگر نہٕ کرکھ، مےٚ پھٹہِ جگر۔" امام حسن اوس وَنان، "دٮ۪دۍ، بہٕ چھُس آمُت حظ۔" ییٚمہِ ساتہٕ یِم آے دٮ۪دِ بُتھ وٕچھنہِ، ییٚلہِ وٕچھُکھ، فریاد آسن یِمو دِتمٕتۍ، زارٕ زار آسٮ۪کھ ووٚدمُت، تَتھ چھُنہٕ شک۔ اما دٮ۪دِ یۄس دگ ٲس یِمن شُرٮ۪ن ہٕنٛز، یِمن آسہِ ہا یژھان کہِ یِم گٔژھِم بیٚیہِ سیٖنس سۭتۍ لگٕنۍ۔ رٮ۪وایت ونان، کفنس کھُلے گنٛڈ، اتھٕ زٕ درٛاے نٮ۪بر، یِم نوٗرِ دیٖدٕ رٔٹِن پانس نالہٕ متہِ۔ یِم ٲسۍ فریاد دِوان، ہاتفین دیُت صدا، "یا علی، یتیٖم کڑتکھ نٮ۪بر۔" یِم تُلتکھ امہِ ماجہِ ہٕنٛدِ سیٖنہٕ پٮ۪ٹھ، عرش ہیوٚتُن نٹُن۔ امیر المومنین کِتھ کٔنۍ تُل؟ جناب زہراہس کُس حال آسہِ ہا؟ در حالے کہ سٲری ٲسۍ صحیح و سٲلِم۔ یہِ کینٛہہ اوس تہِ اوس جناب زہراہس۔ ییٚمہِ ساتہٕ کربلاہس منٛز سُہ تاراج گوٚو، یِہوٚے حسین، ییٚمہِ ساتہٕ کربلہٕکِس تتھ گودالس منٛز پیوٚمُت اوس، یِہوٚے سید الشہداء، ییٚمِس سر از قفا جدا گوٚمُت اوس، یِہوٚے سید الشہداء، ییٚمِس بدن پارٕ پارٕ گوٚمُت اوس، جناب زہرا کِتھ کٔنۍ آسہِ ہا سۄرگس منٛز روٗزمٕژ؟ سۄ آسہِ ہا آمٕژ اتھ کربلہٕچہِ زٔمیٖنہِ پٮ۪ٹھ، اتھ قتل گاہس آسہِ ہا آمُت، "حسین، ژٕ چھُکھا سُے یُس مےٚ اکہِ وقتہٕ سیٖنس سۭتۍ رچیو؟ مےٚ کٔڑۍ نرِ زٕ، پتہٕ روٚٹُم سیٖنس سۭتۍ۔ میانہِ گوٚبرٕ، بہٕ آیَسے آز مُلاقاتس، بہٕ آیَسے ژےٚ وٕچھنہِ، اما بہٕ کیٛاہ چھَس وٕچھان؟ یہِ بدن چھُ پارٕ پارٕ گوٚمُت، گُلۍ چھِس جُدا گٔمٕتۍ، سیٖنس چھَس گُرِ سُمن تل پامال کوٚرمُت۔ سر کتہِ چھُ یتھ زیارت کرنہِ آیے جناب زہرا؟" جناب زہرا آسہِ ونان، "میانہِ گوٚبرٕ، بہٕ آیَسے مُلاقات کرنہٕ، اما بدن وٕچھمے، سر چھی کھوٗلۍ سٕنٛدِس تنوٗرس منٛز۔" سیوٚد گژھِ۔ حضرت زہرا سٕنٛدِ ناوٕ لیلہٕ کرو امام حسین ساتہٕ چھۄکہٕ لد سرس۔ زن تہِ حضرت زہرا سۭتۍ أسۍ تہِ چھِ پتہٕ پتہٕ زیارت۔ اگر ابن جشن تُلِو نرِ دوٚپنس، کوج لٔجیو بکار۔ شاید آسہِ یِمے فریاد حضرت زینبن دِتمٕتۍ۔ آ میٛانہِ دیدیا۔ صلى الله عليك يا أبا عبد الله، صلى الله عليك يا أبا عبد الله، صلى الله يا أبا عبد الله. يا ليتنا كنا معكم فنفوز فوزا عظيما. إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديه. الہی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرض دارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیماردارو التماس کوٚرمُت، تِمن سارنٕے کر شفایہِ کاملہ عاجلہ عطا۔ خداوندا، بے اولادن کر اولاد عطا، بے روزگارن کر روزگار عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب، شفاعت تِہُنٛد کر روزی، از نارِ جہنم دِ نجات، بہشت کر روزی، از فشارِ قبر، از عذابِ قبر دِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول، اسہِ کر با تعزیہ داران و شیعیانِ ابا عبداللہ مشہور۔ خداوندا، بحق سید الشہداء علیہ الصلوۃ والسلام، اسلام و مسلمانن کر نصرت و فتح عطا، فلسطین کٮ۪ن مظلومن کر نصرت و فتح عطا۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، دشمنانِ اسلام و مسلمان کرُکھ نیست نابود۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، اسرائیل کرُن نیست نابود۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سید علی سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق جناب زہرا سلام اللہ علیہا، ولی امر المسلمین امام خامنائی تھاوُن بصحیح و سلامت۔ تِمن کر عمرِ طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ بار الہا، آغا صٲب کرُن غریق در بحرِ رحمت۔ شہدائے مقاومت و سید الشہدائے مقاومت کرُن غریق در بحرِ رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آلِ محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور، بحرمتِ سورۃ۔